الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون وقال تبارك وتعالى لا تحرك به لسانك لتعجل به إنا علينا جمعه وقرآنه فإذا قرأناه فاتبع قرآنه وقال رسول الله صلى الله تعالى عليه وسلم من كان له إمام فقراءة الإمام له قراءة صدق الله العظيم صدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد واصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد واصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد واصحاب سيدنا محمد وبارك وسلم پٔتمن کینٛژن درسن منٛز کَریو اَسہِ نٮ۪مازِ ہِنٛدۍ فرٲیض اور شرایط بیان، ارکان اور شرایط کَرے بیان. پٔتمِس بیانَس منٛز کَرے مےٚ اَکہِ مسلٕچ اَکھ تمہید بیان، تہٕ سارنٕے حضراتَن اَسہِ یاد فرٲیضو پَتہٕ چھُ آسان واجِباتَن ہُنٛد درجہِ، تِم چیٖز یِم نٮ۪مازِ منٛز کَرٕنۍ چھِ ضٔروٗری. اگر اَکھ اِنسان آمدَن سا عمل ترٛایہِ، آمدَن سا چیٖز ترٛایہِ، تہٕ تیٚلہِ چھِ تٔمِس نٮ۪ماز واجِب العیادہ، اور اگر سہوَن تٔمِس یہِ گوٚو، خطہَن گوس، تیٚلہِ چھُ سجدے سہو سۭتۍ نٮ۪مازِ گژھان تلافی. تِمو وجوٗباتو منٛز اوس گۄڈنیُک واجِب اللہ اکبر سۭتۍ نٮ۪ماز شروٗع کَرٕنۍ. بیٚکہِ مِنَٹ وَنے اَتھ مےٚ تفصیٖل کہِ کٔژو لفظو سۭتۍ ہٮ۪کو نٮ۪ماز شروٗع أسۍ کٔرِتھ، تِم الفاظ تہِ آسن تۄہہِ یاد. تہٕ اس لیے لفظے اللہ اکبر سۭتۍ یا ہر سُہ لفظہٕ یُس اللہ تعالیٰ سٕنٛدۍ کبریٲیی پٮ۪ٹھ دلالت کَران چھُ، اللہ تعالیٰ سٕنٛدۍ عظمتَس پٮ۪ٹھ دلالت کَران چھُ، تٔمِس سۭتۍ نٮ۪ماز شروٗع کَرٕنۍ چھِ واجِب. وَذَكَرَ رَسْمَ رَبِّهِ فَصَلَّى، اِسے چھُ اَوَے أسۍ وَنان واجِب چھُ لفظ اللہ اکبر سۭتۍ نٮ۪ماز شروٗع کَرٕنۍ، اس لیے کہِ قۄرانہِ پاک فرماوان تُہۍ ہیٚیِو خۄداے سُنٛد ناو پَتہٕ کٔرِو نٮ۪ماز شروٗع. وَذَكَرَ رَسْمَ رَبِّهِ، پَنٕنِس پَروَردِگار سُنٛد ناو ہیٚیِو. اللہ تعالیٰ چھُ واریاہ مُقدس اسمِ اسما، اس لیے کُنہِ تہِ ناوٕ سۭتۍ. البتہ نبی علیہ الصلوۃ والسلامو ییٚلہِ تہِ نٮ۪ماز کٔر شروٗع، تِمو چھِ لفظے اللہ اکبر سۭتۍ نٮ۪ماز شروٗع کٔرمٕژ. اَوَے چھِ أسۍ اَمہِ کَتھِ ہِنٛز قٲیِل کہِ لفظے اللہ اکبر سۭتۍ نٮ۪ماز شروٗع کَرٕنۍ چھِ واجِب. سَمجھاو تۄہہِ حضراتَن، یہِ گوٚو اَکھ واجِب نٮ۪ماز شروٗع کَرٕنۍ کَمہِ سۭتۍ؟ اللہ اکبر سۭتۍ. تقبیٖرِ تحریٖمہ وَنُن چھُ فرض، اِسلیے کہِ یہِ چھُ قۄرانہِ پاک سۭتۍ ثٲبِت، نصِ قطعی سۭتۍ چھُ ثٲبِت، تیٚلہِ چھُ گژھان فرضیت ثٲبِت. اَتھ منٛز چھُنہٕ کٲنٛسہِ ہُنٛد اِختِلاف کیٚنٛہہ کہِ خۄداے سٕنٛدِ ناوٕ سۭتۍ وَرٲے تہِ ہٮ۪کو بدل کٲنٛسہِ ہُنٛد ناو ہٮ۪تھ، نہ بِلکُل نہٕ کیٚنٛہہ. تمام علما، تمام فُقہا چھِ مُتفِق کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتی چھِ نٮ۪ماز شروٗع کَرٕنۍ. یہِ گوٚو اَکھ واجِب. دوٚیِم واجِب کیٛاہ گوٚو؟ فرض ٲس لفظ اللہ اکبر سٕنٛدِ نٮ۪ماز شروٗع نہٕ کَرٕنۍ کیٚنٛہہ. تقبیٖرِ تحریٖمہ وَنُن چھُ فرض، تَتھٮ۪ن چھِ اَوَے أسۍ خٲلی وَنان تقبیٖرِ
تحریٖمہ، سُہ کانٛہہ تہِ لفظ ہٮ۪کو کٔرِتھ استعمال یُس خۄداے سٕنٛدِس عظمتَس پٮ۪ٹھ دلالت آسہِ کَران. اَمہِ پَتہٕ گوٚو قیام کَرُن چھُ فرض، اَتھ کٔر مےٚ تفصیٖل بیان، اِسلیے کہِ قۄرانہِ پاکَس منٛز چھُ وقوٗمو للہ قانتیٖن، تُہۍ گٔژھِو سا کھڑا کھڑا گژھن والٮ۪ن سۭتۍ، اِسلیے قیام کَرُن چھُ فرض. کَتھ نٮ۪مازِ منٛز کَرُن چھُ فرض، سُہ تہِ کوٚر مےٚ بیان مُفصلَن، گٔے یِم زٕ فرض. اور ترٛیٚیِم چیٖز، دوٚیِم واجِب یُس نٮ۪مازِ منٛز چھُ، سُہ گوٚو سورہ فاتحہ پَرُن. کیٛاہ پَرُن؟ سورہ فاتحہ پَرُن چھُ نٮ۪مازِ منٛز واجِب. کَتھ نٮ۪مازِ منٛز؟ پٔتمہِ لَٹہِ کَرے مےٚ تھوڑا بہت تمہید بیان، سۄ نٮ۪ماز یُس اِنسان تَنے تَنہا پَرِ، تٔمِس چھُ تَتھ منٛز نٮ۪ماز سورہ فاتحہ پَرُن واجِب. سۄ نٮ۪ماز یُس تَنہایی پَرنہٕ، تٔمِس اِنسانَس چھُ سورہ فاتحہ پَرُن واجِب، مگر فرضٕچَن گۄڈنِچَن دۄن رکعتَن منٛز، ٲخری فرضٕکٮ۪ن رکعتَن منٛز، چاہے ترٛیٚیِم چھا یا ژوٗرِم چھا، تہٕ یِمَن فرضٕکٮ۪ن دۄیو رکعتو اَپور یِم رکعت چھِ آسان تِمَن منٛز سورہ فاتحہ پَرُن چھُ سُنت. اِسلیے کَریو مےٚ عرض، فرضٕکٮ۪ن گۄڈنِکٮ۪ن خٲلی دۄن رکعتَن منٛز سورہ فاتحہ پَرُن چھُ واجِب، مگر کٔمِس پٮ۪ٹھ؟ یُس مُقتدی آسہِ نہٕ کیٚنٛہہ، یُس مُنفرِد آسہِ تٔمِس چھُ سورہ فاتحہ واجِب پَرُن. اور یُس نفل پَرَن وول آسہِ، سُنت پَرَن وول آسہِ، واجِب پَرَن وول آسہِ، تٔمِس چھُ ہر رکعت منٛز سورہ فاتحہ پَرُن واجِب. یہِ وَنیو مےٚ پٔتمہِ لَٹہِ تۄہہِ آسہِ یاد، یہِ بَس فرضٕکٮ۪ن گۄڈنِچَن دۄن رکعتَن منٛز چھُ سورہ فاتحہ پَرُن واجِب، پَتہٕ أخیٖرَن یِم اولیَن پَتہٕ دۄیو رکعتو پَتہٕ سورہ فاتحہ پَرُن چھُ سُنت. پَتہٕ وَنیو مےٚ تِم مسٲیِل تہِ، اگر حظ کٲنٛسہِ چھِ سورہ فاتحہ ترٛیٚیِمہِ رکعت منٛز پَرُن گوٚو مٔشِد فرضٕچ، تٔمِس چھُنہٕ سجدے سہو دیُن کیٚنٛہہ، سورہ فاتحہ پَرِ بیٚیہِ تہِ پَرِ کانٛہہ صوٗرت، تیٚلہِ تہِ چھُس نہٕ سجدے سہو دیُن. اگر کٲنٛسہِ مٔشِد آسہِ گوٚمُت تہٕ تٔمۍ سُہ بیان بوزِ تیٚلہِ، تٔمِس پیٚیَن تِم یاد. بہرحال وۄنۍ اوس سوال کہِ یا سورہ فاتحہ پَرُن چھا فرض کِنہٕ واجِب؟ مےٚ ووٚن گۄڈنٮ۪تھٕے پَرُن چھُ واجِب، فرض چھُنہٕ، اِسلیے کہِ فرضٕ چھَنہٕ کانٛہہ دٔلیٖلٕے موٗجوٗد، سَمجھ آو تۄہہِ حظ، کٕہٕنۍ دٔلیٖل چھَنہٕ. اگر کانٛہہ دٔلیٖل چھُ دِوان، یہِ چھِ تَتہِ کَم علمی ہِنٛز دلالت، فرضَس پٮ۪ٹھ چھَنہٕ کٕہٕنۍ دٔلیٖل بَنان. اِسلیے کہِ فرض چھُ گژھان تیٚلہِ ثٲبِت یُس تَمہِ قطعی دٔلیٖل سۭتۍ ثٲبِت آسہِ، لا شُبہ تفی، یَتھ پٮ۪ٹھ کانٛہہ شُبہ آسہِ نہٕ کٲنٛسہِ ہُنٛد، یَتھ پٮ۪ٹھ علماہَن ہُنٛد اِختِلاف آسہِ، تہٕ تَمہِ سۭتۍ گژھِ فرضیت پَتہٕ ثٲبِت. عجیٖب حال چھُ اِنسانَن ہُنٛد، أڑۍ دَپان ہے سورہ فاتحہ پَرُن چھُ فرض، حالانٛکہِ بِلکُل یہِ ہیٚکہِ نہٕ کَم علم سے کَم علم اِنسان تہِ یہِ کَتھ کٔرِتھ کہِ سورہ فاتحہ پَرُن چھُ فرض. اِسلیے کوٚر مےٚ گۄڈنٮ۪تھ بیان سورہ فاتحہ پَرُن چھُنہٕ فرضہٕ، اِسلیے کہِ قۄرانہِ پاکَس منٛز چھُ صراحتَن سٲری یۄس آیت چھِ، فقرأوا ما تیسر من القرآن، تُہۍ پٔرِو کیٛاہ یہِ تۄہہِ آسان گژھِ قۄرانہِ پاکہٕ منٛز، یِژھ تۄہہِ صوٗرت آسان گژھِ پٔرِو، یِژٕے چھُ فرض. قۄرانہِ پاکُک کانٛہہ حِصہٕ پَرُن چھُ فرضہٕ، کانٛہہ مُتعین چھُنہٕ قۄرانہِ پاک کانٛہہ صوٗرت کَران کیٚنٛہہ. قۄرانہِ پاک نہٕ یہِ تۄہہِ آسان گژھِ سُہ، سورہ بقرہ پَرِ کانٛہہ، سورہ فاتحہ پَرِ کانٛہہ، سورہ اِخلاص پَرِ کانٛہہ، اور بدل کانٛہہ صوٗرت پَرِ کانٛہہ. قۄران دوٚپ ما تیسر من القرآن، یہِ تۄہہِ آسان گژھِو تہِ پٔرِو تُہۍ، کِنہٕ قۄرانَن کوٚر کانٛہہ چیٖز مُتعین؟ ییٚلہِ نہٕ قۄرانہِ پاکَن مُتعین کوٚر پانہٕ، قۄرانہِ پاک پانہٕ کانٛہہ فرض کانٛہہ مُتعین یِوان کٔرِتھ، باقٕے کُس کَرِ مُتعین وۄنۍ؟ معلوٗم سپدیو سورہ فاتحہ پَرُن چھُنہٕ فرضہٕ کیٚنٛہہ، ہاں واجِب چھُ، اور سُہ تہِ کٔمِس پٮ۪ٹھ؟ سُہ تہِ مُنفریٖدَس پٮ۪ٹھ، مُقتدِیَس پٮ۪ٹھ چھُنہٕ سورہ فاتحہ پَرُن واجِب کیٚنٛہہ. واجِب کیٛازِ چھُ؟ اِسلیے کہِ مےٚ وَنیو حضرت رسول پاک علیہ الصلوۃ والسلامو چھُ فرمومُت لا صلاۃ لمن لم یقرأ بفاتحة الکتاب، کہِ تٔمِس اِنسانَس نہ سا آیی نٮ۪ماز یُس نہٕ سورہ فاتحہ پَرِ نٮ۪مازِ منٛز. اور أتھۍ رِوایتہِ منٛز چھُ فصاعدن یا فما زادہ یا مِنَس سورہ، یِم ترٛےٚ رِوایت چھِ مختلف الفاظو سۭتۍ آمژٕ، یہِ سورہ فاتحہ پَرِ بیٚیہِ چھَس کانٛہہ صوٗرت سۭتۍ پَرٕنۍ، یا بیٚیہِ چھُس کیٚنٛہہ مٔزیٖد پَرُن، یا اَمہِ کھۄتہٕ بَڑٕ کَر چھُس بیٚیہِ کیٚنٛہہ پَرُن. معلوٗم سپدیو سورہ فاتحہ پَرُن چھُ نٮ۪مازِ منٛز واجِب، اور بیٚیہِ سورہ فاتحہ سۭتۍ فرضٕکٮ۪ن گۄڈنِچٮ۪ن دۄن رکعتَن بیٚیہِ کانٛہہ صوٗرت رَلاوٕنۍ چھِ اَتھ سۭتۍ واجِب. خبر سَمجھ آوا تۄہہِ حظ؟ تُہۍ سَمجھِو یِم چیٖز حظ، دَلٲیِل چھِنہٕ مےٚ زیادٕ دِنۍ کیٚنٛہہ، اِسلیے کہِ یہِ چھُ واریاہ سَمجھ آوا گہرٲیی منٛز تیٚلہِ اَسہِ گژھُن. یِژٕے ہن سَمجھِو تُہۍ کہِ قۄرانہِ پاکَن کیٛاہ فرمو، فقرأوا ما تیسر من القرآن، یہِ تۄہہِ قۄرانہِ منٛز آسان گٔژھِو تہِ پٔرِو تُہۍ. قۄرانَن مانِو کانٛہہ چیٖز مُتعین کٔرِتھ، ہا حدیٖثَس منٛز چھُ سورہ فاتحہُک آمُت خاص تذکر کہِ سورہ فاتحہ پٔرِو، مگر کٔمِس خٲطرٕ آو وَننہٕ؟ فِلحال چھُنہٕ اَتھ بُخاری ہِنٛز رِوایتہِ منٛز
لا صلاۃ لمن لم یقرأ بفاتحۃ الکتاب پڑھوا سورہ فاتحہ ورئی ہونے نماز کیا نبی علیہ الصلوۃ والسلام فرمون اتھ مزہ مقتدیس پڑھن سمجھاوا واریاہ سن جوان بچیر گھن دھوکس مز مبتلا ہے نا بخاری مز بخاری مز کچھ مقتدیس پڑھن سمجھاؤ تہ حس بخاری مز مقتدیس پڑھن ہاں یہ ہم چکہ اتھ آئہ سورہ فاتحہ خاص امیک تذکر کرنے اس لیے احناف اور فقہائے کرام فرما سورہ فاتحہ پڑھن واجب اور بے اسد کا صورت رلاون فصاعدن اسد کا صورت رلاون اسد کا صورت رلاون واجب کس چیز گئی سمجھاؤ تہ حس یم انسان سورہ فاتحہ کے وجوب قائل امامس پت کن بظاہر باسان تہند دلائل زیادہ مضبوط کی پتم لٹ کریا میں بیان حالانکہ سہ اس تھی سارے مولوم مفصل کان بیان اس کی کم تا صاحب بلا وجہ اعتراضات کرمت گڈنک اعتراض کر تم مولوی صبن وون کہ احناف فرماون کہ سورہ فاتحہ پڑھن نماز میں ضروری یہ ونیا میں پتم لٹ تس مولوم تک دس میں دلیل تھی تو اللہ تعالیٰ کرنے سارے ہدایت یل انسانس تعصب شکار گسن چھ یا حسد چھ پود گسن پتہ انسان تمام چیز نظر انداز کرن دپن نہ بیاکھ مت مقابل اس پارٹی سے میں انہیں کن پہ پامال کرت عزت مٹاو یم چھک بہ سمجھا نیچا دکھا بہ ان عجیب حال چھ اللہ تعالیٰ بچین حالانکہ تتھ مز ونیا میں دلائل تھی کہ احناف فرماو سورہ فاتحہ پڑھن ہسا چھ ضروری یعنی واجب مانا ضروری تو کم تھا صاحب دے مولوی صوبہ سے جہالت دلالت فقہ حنفی نش جہالت دلالت مولوی صوبن ون اس پر کہ سورہ فاتحہ پڑھن چھ واجب ضروری حالانکہ یہ کن فقہ حنفی کتاب مز لکھت کہین تھی الحمدللہ اشن فقہ حنفی نش جہالت تھاون کے اللہ تعالیٰ سن کرم بس پان فقہ پڑھناون اور اش الحمدللہ بڑن بڑن کبار علماء نش علم حاصل کورمت گڈن سے اس نور الحضا پڑھن کتاب علامہ شرم بلالی علیہ رحمٰ سن یم آٹھ شیت شاید پانچونزہ ہجری مز ان انتقال گو نور الحضاس مز لکھت کہ سورہ فاتحہ پڑھن ضروری سمجھاوا کت مز لکھت یہ فقہ حنفیس مز ام پتہ قدوری تس مز لکھت ضروری ہدایہ یمک تم حوال دت تت مز لکھت کہ سورہ فاتحہ پڑھن ضروری یعنی واجب باب سجود صاحب تت بابس مز علامہ ہدایہ علیہ رحمٰن نقل کورمت اور ہدایہ شرح بنایہ علامہ بدر الدین عینی علیہ رحمٰ اشار بخاری اس تم لوکھمت کہ سورہ فاتحہ حنفی اس تم لکھ سورہ فاتحہ پڑھن ضروری فتح القدیر ابن الحمام علیہ رحمٰ بڑبار فقی حنفی تمو فرمو سورہ فاتحہ پڑھن ضروری واریہ بڑو بڑو علماء حناف فرمو کہ سورہ فاتحہ نماز مز پڑھن مگر تفصیل تک کمس خطر پڑھن ضروری کمس خطرہ پڑھن ضروری علامہ تحتاوی علیہ رحمٰ تمو لکھ سورہ فاتحہ نماز مز پڑھن یم گئی ساری فقہائے احناف سمجھاؤ تہ حس بس کہ تہ آو سمجھ کیا چیز حس میون ناؤ گھ زندہ گھن بیا گھ کن پہ سمجھاؤ گرن اور ام سن عزت گھس حالانکہ یم ساری فقہائے احناف تو بہرحال گڈنچ اس یہ اعتراض ات دتیا میں پتم لٹ جواب کہ سورہ فاتحہ پڑھن دلائل کرائے میں عرض کی اس لیے کہ میں معلوم کی کہ کانس صاحبس بچیرس گھس اعتراض اس لیے یہ سارے کتابن مز لکھت کہ سورہ فاتحہ پڑھن ضروری مگر کمس اس تنہ تنہا نماز آس پڑھن حضرت علی رضی اللہ تعالیٰ فرماؤ اس تنہ تنہا نماز پٹ پت پڑھنے سورہ فاتحہ کی تمس تس آئی سل نماز لا صلاۃ لمن لم یقرأ بفاتحۃ الکتاب الا ان یکون وراء الامام مگر یہ کہ امام کے پیچھے ہو دوم چیز کرا تم اعتراض بچین دوبو نحظ کہ مے آو نظرن تل یہ کہ کانس محدثن فاتحہ خلف الامام پہ کان کتاب لچھم شاید جوان آس بوزمت حالانکہ اس کا چن کی محدثین واریہ کتاب لچھم ات موضوع پہ سمجھاؤ تھی ہدایت المقتدی ہدایت المعتدی فی قراۃ الصلاۃ المقتدی یہ ایک بڑ بار محدثن یہ کتاب لچھم تمو ات کتاب مز یہ ثابت کورمت کہ امامس پہ کن سورہ فاتحہ پڑھن واجب اور توثیق الکلام ات مز تہ آو یہ ثابت کرنا کہ امامس پہ کن قرات کرن چن واجب کی اور علامہ عبدالحی لکھنوی علیہ رحمٰ تمو لکھمت امام الکلام کتاب تت کتاب مز نمو تہ یہ ثابت یہ چیز کرت کہ امامس پہ کن قرات کرن چن
واجب تہٕ ضروٗری کینٛہہ. اور محدث الاثر حضرت مولانا انور شاہ کشمیری رحمتہ اللہ علیہ تِمو نیوٗ اکھ مُفصل اکھ رِسال لیکھِتھ اور بالکل قابل دیٖد چھُ سُہ رِسال. کیٛاہ رِسال لیوٚکھ تِمو؟ فصل الخطاب فی مسألتِ ام الکتاب. فصل الخطاب فی مسألتِ ام الکتاب یہِ چھُ أتھۍ عنوانس تحت علامہ انور شاہ کشمیری علیہ رحمہ یُس بوٚڑ بار محدث اوس بخاری شریٖفُک شارے تہِ اوس. تِمو لیوٚکھ یہِ مُفصل یہِ کِتاب. اَتھ کِتابہِ منٛز نیوٗ حضرتو ثٲبِت یہِ چیٖز کٔرِتھ کہِ اِمامَس پٔتۍ کِنۍ مُقتدِیَس قِرات کَرٕنۍ چھَنہٕ کینٛہہ. بہٕ اَمہِ کہِ حوالہٕ اِنشاء اللہ تُہۍ برونٛٹھ کَنٮ۪تھ. البتہ بہٕ اوسُس یِم چیٖز عرض کَران کہِ محدثیٖن چھِنہٕ خاموش اَتھ بابَس منٛز کینٛہہ. اَتھ مَسلَس متعلق چھِنہٕ محدثیٖن خاموش. تِمو چھِ الحمدُاللہ اَتھ متعلق کِتاب لیچھمٕژ. علامہ سِندی علیہ رحمہ تِمو چھِ کِتاب لیچھمٕژ تنقیح الکلام. تَتھ منٛز چھِ تِمو یہِ مَسلہٕ چھوٗڑمُت. اور محدث سہارنپوٗری اَتھ دٔلیٖل القوی تِمو چھِ یہِ کِتاب لیچھمٕژ تَتھ منٛز چھوٗڑُکھ یہِ مَسلہٕ. یِتھَے پٲٹھۍ علامہ ظفر علیہ رحمہ تِمو لیوٚکھ فاتحت الکلام تَتھ منٛز چھوٗڑُکھ یہِ مَسلہٕ. یعنی یِم چھِ سارے کِتاب بَس یِہوے عنوان چھُ فاتحہ خلف الامام کہِ اِمامَس پٔتۍ کِنۍ قِرات کَرٕنۍ چھَنہٕ واجب کینٛہہ. سٲری یِم رِسال چھِ أتھۍ مُتعلِق. اور سون بوٚڑ بار اَکھ عالمِ دیٖن مُفسِر قُران علامہ سرفراز صٲب صفدر رحمتہ اللہ علیہ تِمو نیوٗ دۄن جِلدَن منٛز اَکھ کِتابٕے اَکھ لیچھِتھ. عنوان اوس یِہوے احسن الکلام. کیٛاہ اوس حظ؟ دۄن جِلدَن منٛز مُفصل کِتاب نیوٗ تِمو لیچھِتھ. قابلِ دیٖد چھِ سۄ کِتاب واقعٕے. تِمو لیوٚکھ تَتھ منٛز کہِ اَصٕل قُرانَس اور سُنتَس قریٖب کُس مَسلہٕ چھُ. یِم جوان اگر کوٗشِش کَرن پَرن اللہ تعالیٰ اوس تِمَن زَبردست فقاحت عطا کٔرمٕژ اور علمَس منٛز گہرٲیی تہٕ گہرٲیی. احسن الکلام لیچھ یِمَن دۄن جِلدَن منٛز. بیٚیہِ تہِ چھُ واریاہو محدثیٖنو کِتاب لیچھمٕژ. بہرحال دوٚیِم اعتراض اوس یہِ. ترٛیٚیِم چیٖز اوس یِتھ پٲٹھۍ مےٚ واریاہ زیادٕ تعجُب گوٚو. حقیٖقتَن اِنسانَس ییٚمہِ ساتہٕ یعنی کہِ صحیح ہُلی وٲلۍ کانٛہہ تہمت لگایہِ کُنہِ مذہبَس پٮ۪ٹھ اور کُنہِ مسلَقَس پٮ۪ٹھ اِنسانَس چھُ تعجُب گژھان. یعنی اَنداز تہِ اوس نہٕ گژھان کہِ کانٛہہ آسہِ کُنہِ پٮ۪ٹھ بیجا اعتراض کَران اور تِژھ کَتھ تِمَن کُن منسوٗخ کَران یۄس نہٕ زٔمیٖنَن آسہِ وٕچھمٕژ تانۍ نہٕ آسمانَن آسہِ وٕچھمٕژ. کیٛاہ چیٖز ووٚن تٔمۍ صاحِبَن تَتھ منٛز؟ دوٚپُن ییٚمہِ ساتہٕ تہِ حدیٖثَس تہٕ حنفی مسلَقَس پانہٕ ؤنۍ تقابُل گوٚو اَسہِ وٕچھ کہِ حدیٖث چھُ الگ نبی علیہ صلاتُ الگ چھُ رُجحان اور فِقہِ حنفیُک چھُ. اَمیُک معنی کیٛاہ گٔیو؟ کہِ یَتھ مَسلَس منٛز چھُ فِقہِ احناف فُقہے احناف کَمہِ چیٖز نِش دوٗر؟ نبی علیہ صلاتُ وسلام سٕنٛدِ مُقدس احادیٖثو نِش. یعنی نبی سٕنٛدِ حدیٖث سۭتۍ چھُنہٕ یہِ معلوٗم گژھان کینٛہہ کہِ نبی علیہ صلاتُ وسلامو چھُ منع کوٚرمُت مُقتدِیَس اِمامَس پٔتۍ کِنۍ قِرات کَرنَس. یعنی اَتھٮ۪ن چھُ نبی سُنٛد الگ رُجحان احنافَن ہُنٛد چھُ. اَمیُک معنی گٔیو نعوذ باللہ من ذالک احناف چھِ نبی اَتھٮ۪ن مُخالفت کَران. یہِ چھُ تیوٗتاہ مےٚ بالکل تَنہٕ پٮ۪ٹھ گوٚو مےٚ اوٚنُت یہِ دِل رٔنجیٖد ہیوٗ کہِ کانٛہہ اِنسان آسہِ یَتھ ہولِیَس منٛز اور عوامَس یوٗتاہ بوٚڑ دھوکہٕ دیُن. عوامَس کیٛاہ معلوٗم بِچٲرِس حظ سَمجھ آو؟ جوانَن کیٛاہ بِچارٮ۪ن معلوٗم؟ تہٕ بہرحال جوانَن چھُ گُزٲرِش کہِ یِمَن دھوکَن منٛز گژھِ نہٕ اِنسان یُن. حضرت بوٚڑ بار محدِث اوس شاہ ولی اللہ محدِث دہلوی. یِمو گۄڈنٮ۪تھ یَتھ ایشیاہَس منٛز علمِ حدیٖث اوٚن ییٚتہِ ٲس نہٕ پَیی بِچٲرِس کٲنٛسہِ علمِ حدیٖث کیٛاہ چیٖز گوٚو. گۄڈنٮ۪تھ چھُ علامہ دہلوی علیہ رحمان شاہ ولی اللہ محدِث دہلوی علیہ رحمان علمِ حدیٖث یَتھ برِ صغیٖرَس منٛز اوٚنمُت. اور یوٗتاہ بوٚڑ محدِث یُس تَمام محدِثَن ہُنٛد سردار چھُ یَتھ ہِندُستانَس منٛز تہِ ایشیاہَس منٛز. اِسلیے کہِ تِموٕے اوٚن علمِ حدیٖث. تِم فرماوَن کہِ اَقرب وٕچھ مےٚ احناف قُرآن و سُنتَس. ساروی کھۄتہٕ قریٖب تٔریٖن وٕچھ مےٚ احناف کَتھ چیٖزَس؟ قُرآن و حدیٖثَس. اور اللہ تعالیٰ کٔرِم تعصُب. کیٛاہ دوٚپُکھ ہے ییٚتٮ۪ن چھُ نبی ییٚتہِ علیہ السلام الگ آسان قولِ مُبارک اور احناف چھِ تَتھ مُخالفت. یہِ چیٖز چھُ عجیٖب گژھان. مےٚ چھُ جوانَن بیٛاکھ چیٖز سَمجھُن اَہم یُس چیٖز چھُ یُس تۄہہِ یاد تھاونَس لایق چھُ. ییٚمہِ ساتہٕ مےٚ یِم مسٲیِل بیان کَرٕ بہٕ وَنہٕ تۄہہِ اِنشاء اللہ یِم چیٖز یِن تۄہہِ بار بار لَبنہٕ. بظٲہِر چھُ باسان یُس یہِ قِرات خلف الامام چھُ یعنی نہ کَرنُک مسلہٕ یِمَن چھُ باسان شاید جوانَن سانٮ۪ن شاید چھِ احناف اور ییٚمہِ سایڈٕ چھُ تَمام دُنیا. یہِ چھُنہ باسان بظٲہِر ہے احناف چھُ وَنان اِمامَس پٔتۍ کِنۍ مہٕ کٔرِو قِرات کینٛہہ باقٕے تَمام دُنیِہُک فُقہاے کِرام وَنان بظٲہِر چھُ یی باسان. حالانٛکہِ یہِ چیٖز چھُنہٕ کینٛہہ. اِمام مالک علیہ رحمہ کٔژ اِمام چھِ یِمَن بَہَن شَتَن ؤرِیَن تَمام اُمَتَن اِتِبا کٔر. کٔژَن ؤرِیَن؟ بَہَن شَتَن ؤرِیَن. زٕ ہَتھ ؤری گٔے تقریٖباً کہِ یَنہٕ پٮ۪ٹھ اللہ تعالیٰ کٔرِن رحم یہِ چیٖز اِنسانَس سوار گوٚو کہِ بٔڑۍ مہٕ مٲنِہُکھ. یہِ اوس انٛگریزَن ہٕنٛز بوٚڑ بار اَکھ محنت اَکھ کہِ مُسلمان گژھن نہٕ پنٛنٮ۪ن زِٹھٮ۪ن پٮ۪ٹھ اعتماد تھاوٕنۍ
اور یہ ملت چھ امی باپت موجود اور زندہ، یہ دین چھ اوے زندہ کے چھ پن اکابرن پٹ علمان پٹ محدثن پٹ اعتماد کرت، یم سات اعتماد گس ختم زنجو بس یہ سون دین گس ختم تم سا، اسے کہ تمام قرآن و حدیث اس بنیاد سے اسلاف تو اکابر زندگی پہ منحصر، اکابر و نش نبی سن حدیث، اکابر و نش قرآن پاکس، اس کت پہ لگے معلوم قرآن قرآن، اس کت پہ لگے معلوم حدیث، یہ وات نا کس اور تم وات ول کم اس اکابر اسلاف محدثین فقہائے کرام، یہ اعتمادی گھس ختم پتہ کیا روز حس سمجھ آو یہ بھرپور اخ پالسی چلن دنیا مز کہ مسلمان گھس پن اکابر پہ علمان پہ فقان پہ اعتماد روزن کی، اور مسلمان تھی بوجھو یم سات یہ ختم گھس زنجو سوری تمام دین و ایمان گھس ختم تم سات سری گھن بالکل یمس خوش گھس آزادی حض آزادی ہر انسان حضن آزاد گھس بہ روزن مے پڑھا تم بار بار سے رواج پڑھنے کہ نبی علیہ السلام فرما آخری دورس مز یہ انسان ہر انسان آس پنس علم پہ پنہ رائے پہ گمڑ گوت لکل ارا یم برا ہی گمڑ آس میون علم ہے فلانی صوب کس گو فسانی صوب کس گو اد محدث گھرے اس اور دو تم تک پڑھن کہ اد فلانی صوبس میں کیا کرے مین تحقیق سے یہ میون علم سے یہ میون سوچ یہ مہنس سوچس ہیک نمائی کا مقابل کرت سہ کوتا بوڑ سے بوڑ محدث تو فقیر آن تو یہ بہرحال انگریزن ہز شال اللہ تعالیٰ کرنا بہت کس فرقس خاص بہرحال نشان بناون کی اس آزاد گھس چاہے سہ کن فرقس ست وابستہ روز یا نہ روز اس آزاد گھس زنجو اللہ تعالیٰ کرن ہم دون چیزن کن پن پان پکنان یا رافضیت کن نت اللہ تعالیٰ بچائی الحادس کن اس انسان تہ آزاد گو یا بنو رافضی یا بنو ملحد انگریزو کر تیز محنت کت چیزس پہ یم سن تم تہند بڑ سائنٹسٹ فلاسفر تم یسن کہ تمام دنیا گھس سون اعتماد پود گھن نت کیا تم تیتیا خطا تیچا غلطی یم سائنس پڑھن ولس تم آس معلوم کتیا غلطی پہ تم آس البتہ تیتھ سمجھاو اعتماد کور تمو تمام دنیا مجھ چاہے عیسائی چاہے مسلمان چاہے ہند چاہے کن تہ مذہب انسان ہر انسان دس تمو تیس سوچ کہ ہر اکس اعتماد گوت پود سائنٹسٹن پہ سمجھ آو اللہ تعالیٰ کرن رحم تم تمس خبر کیا سمجھن معصوم زن کیا چیز تس محنت کرمو کہ گھس یون اعتماد یہ اعتماد کا سن گھن پود پہ انسان تمس پت پت پکن تمس ہو یسن بن باق مخالف کوشش کر تم تک مز گئی تم 100% کامیاب تھرڈ کلاس بچہ تمس دہن وہن سنڈن ہند ناؤ یاد ہم کور یہ کارنام یم دیت یہ چیز دنیا تو فکاؤ کیا دیت محدثینو کیا دیت مفسرینو کیا دیت کانسی اس نے یاد ہاس بلکہ ات خلاف سے محنت نہ محدث نہ فقی نہ فسر کن مز مکلو سوری ٹینشن یہ پید مکلو کر اس لیے کہ اگر یم روزن زندگی مز یمن سی وابستگی روز یم پن ہیرو تو پن زٹھ مانو تیل ڈل نہیں امت کی سمجھ آو تھی خبر تو مین کت سمجھن اس تہ آزاد گھس تھی وچو آج کیا گھس یمو دو چیزوں من گھس ضروری کا نت کا چیز یا گھس ملحد انسان بنت نت بن مسلمان روزن کی مسلمان روزن کی پر احادیث واری مشن تم پیش کریں کی اس لیے کہ اس گھس درس مسئلہ کیا اس وارز کرن اس قرات خلف الامام مسئلہ اچھن چن تنہا احناف کی امام مالک سیت علیہ رحمہ امام احمد ابن حنبل علیہ رحمہ سیت اور امام ابو حنیفہ علیہ رحمہ کس فقہائے کرام ائمہ ثلاثہ کت مسلس پہ متفق کہ جہری نمازن مز امامس پتن قرات کرن چھن کہین تہ خبر سمجھ آو تہ اس آو امہ اعتباری مسئلہ پیش کرن بزر چھ باسن صرف چھ تنہ تنہا حضرت امام اعظم امام ابو حنیفہ علیہ رحمہ بظیر و جوان آج تھی باسن حالانکہ تنہ تنہا چھن امام صاحب کی تمن سیت امام مالک تک مسلس مز تمن سیت امام احمد ابن حنبل اس امام بخاری سن استاد اور اکی قول مطابق امام شافی تمی کتھ قائل کت مولوی صاحب المغنی جلد نمبر اکھ صف نمبر شاید 393 علامہ ابن قدامہ علیہ رحمہ فرماون امام شافی تک قول مطابق یم کتھ قائل کہ امامس پہ قرات کرن چھن کہین سمجھ آو تہ ہم ترین طے شدہ کت و کیا باسو تہ سمجھ آو تنہا احناف اگر ات مسلس مز نبی خلاف تیل کس
سٲرٕے دُنیا ترٛےٚ کَتہِ حظ یِمَن أسۍ سٲرٕے دُنیا اِتباع کَران چھِ، یا چھِ اِمام صٲبٕنۍ مُقلِد، یا چھِ اِمام مالکہٕ سٕنٛدۍ مُقلِد، نَتہٕ چھِ اِمام احمد ابن حنبل سٕنٛدۍ مُقلِد، یا چھِ اِمام شافی سٕنٛدۍ، پَتہٕ کوٗتاہ دُنیا بَچو اَتہِ؟ سَمجھ آو تۄہہِ حظ؟ اَمہِ اعتبار آو یہِ مَسلہٕ پیش کَرنہٕ. اللہ تعالیٰ کٔرِن رحم. بہرحال بہٕ اوسُس ؤنِتھ نہٕ سون پَروَردِگار کانٛہہ سُہ گَمَن گوٚژھ نہٕ پَنٕنِس پانَس پٮ۪ٹھ گژھُن، اور اِنسان گوٚژھ نہٕ حسد اعتبار یہِ چیٖز بیان کَرُن کینٛہہ. اَتھ منٛز چھُنہ واریاہ خطرٕ آسان حظ، اور تَتہِ چھِنہٕ یِم سبقٕے حظ حقیٖقتَن، تَتہِ چھُنہٕ یہِ سبق تکبُر کیٛاہ گوٚو، حسد کیٛاہ گوٚو، کیٖنہٕ کیٛاہ گوٚو، عداوت کیٛاہ گٔے، یِم سب اسباقٕے چھِنہٕ تَتہِ بِلکُل. تُہۍ وٕچھِو تَتہِ تَتہِ کیٛاہ چھُ حظ، خۄشِک فلسہ، بِلکُل خۄشکی یوت یِوان بیان کَرنہٕ. اَوَے چھُنہٕ تَتہِ تِمَن بِچارٮ۪ن تٔریہ ؤریہ حقیٖقت نہٕ حظ. اِنسان چھُ گھبراوان کہِ یہِ گوٚژھ نہٕ بدل کُنہِ نظرِ گژھُن کینٛہہ. اِنسان چھُ بیٚہوان محنت کَران، پَتہٕ گٔژھ نہٕ یہِ آسٕنۍ بدل کٲنٛسہِ خاتَس منٛز، پَتہٕ گوٚژھ نہٕ یہِ تعصُبہٕ شِکار اِنسان گژھُن یہِ اللہ تعالیٰ مےٚ اوس یِہَن دیٖنٕچ محنت کٔرمٕژ، پَتہٕ بیوقوٗف ژےٚ اوسُتھ حسدٕ موٗجوٗب سورُے کوٚرمُت، میون مسلہٕ گژھِ نُمایاں گژھُن، ہُہ گژھِ گژھُن حظ. اِنسان چھُ کھوژان مگر اورٕ چھِ جری سے جری بَنیمٕتۍ اِنسان حظ. یہِ خۄش گژھٮ۪کھ تہِ کَرن تہِ بولن، اور بَڑٮ۪ن بَڑٮ۪ن اکابرَن خلاف حظ، بَڑٮ۪ن بَڑٮ۪ن اکابرَن خلاف. اللہ تعالیٰ بَچٲیِن حظ. اِنسان گژھِ نہٕ کٲنٛسہِ تنقیٖدُک نِشان بَناوُن کینٛہہ، زَبردَست دِل چھُ گژھان زخمی. البتہ جواب تہِ چھُ ضروٗری، سَمجھ آوا؟ وجا دِل ہُم بِلتی ہے آسان، لیٚکھٕ کَڑو نہٕ کینٛہہ، کٲنٛسہِ جاہِل وَنو نہٕ کینٛہہ، کٲنٛسہِ بدل کانٛہہ عزت پامال کَرو نہٕ کینٛہہ، بَس ہاں پَنُن مسلک چھُ حق أسۍ تھاوان کہِ پَنُن مسلک نِمو بِلکُل چوٗن چورا صاف بیان کٔرِتھ، کِنہٕ اَتھ تہِ دی نہٕ کانٛہہ اِجازت حظ، یہِ تہِ ما چھِ لَڑٲے حظ، سَمجھ آوا؟ ہاں یورٕ ستاوو کٲنٛسہِ، تانک دِمو کٲنٛسہِ، کٲنٛسہِ وۄہ وۄڑ کَرو، کٲنٛسہِ کُفرُک فتوا لگاوو، یہِ چھُ بِلکُل تعصُبُک شِکارٕے اِنسان. اَکھ کَرے مےٚ یہِ چیٖز عرض، بہرحال یہِ آو تۄہہِ سَمجھ کیٛاہ چیٖز چھُ. محدثینو چھِ کِتاب لیچھمَژ، فُقیہ حنفیَس منٛز چھُ لیکھِتھ کہِ سورہ فاتحہ پَرُن چھُ نٮ۪مازِ منٛز ضٔروٗری. اَوا سَمجھ یِہَن حظ. ترٛیِم چیٖز، تَنے تَنہا چھُنہٕ احناف اَکہِ سایڈٕ کھڑا کینٛہہ، ترٛےٚ اِمام چھُ طے شُدہ کَتھ، اور اَکہِ قولہٕ مُطابِق چھُ اِمام شافی تہِ اَتھ مسلکَس سۭتۍ اَمہِ رُجحانُک. اَوا یِہَن سَمجھ حظ. وۄنۍ چھُ وٕچھُن یُس یہِ مسلہٕ چھُ، گۄڈنٮ۪تھ چھُ بُنیاد سانہِ دیٖنٕچ قرآنہِ مُقدس، سَمجھ آوا؟ ییٚلہِ قرآن کانٛہہ مسلہٕ بیان کَرِ پَتہٕ چھَنہٕ باقٕے کُنِچ اَسہِ ضوٚرَتھ کِہیٖنۍ تہِ، پَتہٕ چھِ احادیٖثَن تعویٖل کَرٕنۍ قرآن کہِ حُکمہٕ مُطابِق. یی چھُنا مِزاج چھُ، ذہن چھُ یِہوٚے کہِ اگر کانٛہہ حدیث بظٲہِر باسان چھُ بظٲہِر، حالانٛکہِ قرآن حدیث چھُنہٕ قرآنہِ پاکَس مُخٲلِف آسان کِہیٖنۍ تہِ، اس لیے کہِ قرآنہِ پاکُک تفسیٖر چھُ احادیٖثَن منٛز موٗجوٗد. اول یُس تفسیٖر کوٚر سُہ کوٚر حضرت رسول پاک علیہ صلاتُ ثم اِنا علینا بیانا، یا رسول اللہ صاحب، أسۍ ہسا کَرہوے ژےٚ یہِ قرآن عطا، مگر میٛانہِ محبوٗب پَتہٕ کَرو چانہِ زبٲنۍ پٮ۪ٹھ جٲیِر، پَتہٕ چھُے ژےٚ اَمیُک تفسیٖر کَرُن، یہِ چھُے کھُلۍ کھُلۍ ژےٚ اومُت برونٛٹھ کَنۍ بیان کَرُن. یِتھے یِم سٲری احادیٖث تِم چھِ قرآن چٮ۪ن آیتَن تشریح رسول پاک علیہ صلاتُ وسلامو کٔرمٕژ. وۄنۍ چھُ بوزُن قرآنہِ پاکَس منٛز کیٛاہ حُکُم چھُ اَتھ قراتَس مُتعلِق. قرآن فرمان و عیٖدا قُرِ القرآنُ، ییٚمہِ ساتہٕ ہسا قرآنہِ پاک پَرنہٕ یی، و عیٖدا قُرِ القرآنُ فَاسْتَمِعُوا لَهُ، کیٛاہ بوٗزِو؟ غورٕ سان بوٗزِو، و اَنصِتُوا، بیٚیہِ روٗزِو خاموش، لَعَلَّكُمْ تُرْحَمُونَ، تاکہِ بَندو رحم یِیِو کَرنہٕ تۄہہِ پٮ۪ٹھ. پٔتمہِ لَٹہِ سَمجھو مےٚ یہِ مسلہٕ پانٛژَن مِنٹَن منٛز کہِ قرآنہِ پاک چھُ زٕ حُکُم کَران بیان، ییٚمہِ ساتہٕ قرآن یی پَرنہٕ، اَکھ چھُ خاموشی سان اِستِما مانا گوٚو کان لگا کر سُننا، بِلکُل پوٗرٕ توجہ دِتھ بوزُن، وۄنۍ اَنسِتُو، دوٚیِم خاموش چھُ روزُن، شور چھُنہٕ کَرُن کینٛہہ. اللہ تعالیٰ فرمان لَعَلَّكُمْ تُرْحَمُونَ، تاکہِ دَپان حظ کُفار ٲسۍ کَران شور، تِم ٲسۍ یِمَن دَپان وَلہٕ غوفی، کیٛاہ کٔرِو شور مَچٲیِو، کیٛاہ کیٛاہ کٔرِو تُہۍ، مگر یِمَن مہٕ دِیِو قرآن بوزنہٕ، یہِ اوسا تِمَن حُکُم؟ کُفارنٕے ماننٕے تہٕ تِمَن کَتہِ کَرِ اللہ تعالیٰ کانٛہہ حُکُم حظ؟ یُس اِنسان مانہِ تٔمۍ سٕے دَپَن یوٗ کَر تہٕ یوٗ کَر، سَمجھ آوا؟ کُنہِ حدیٖثَس منٛز چھُنہٕ کُنہِ صحیح رِوایتہِ منٛز یہِ ہسا کُفارَن مُتعلِق آیت نٲزِل گٔمٕژ حظ، کٲفرو تُہۍ کٔرِو سب، تِمَنٕے کٲمٕے ٲس مُسلمانَن چھیڑُن، اسے اَتھ مُتعلِق چھَنہٕ یہِ آیت کِہیٖنۍ. یِم بِلا وجہ بِلا دٔلیٖل لگاوُن پانَے خۄش گژھِ تُکنَتھ لگاوو کَتھ، سَمجھ آو تۄہہِ حظ؟ الحمدُاللہ جوان اور عوام چھُ آز حساس گوٚمُت حظ، تِم چھِ سَمجھان صحیح دیٖن کُس چھُ پیش کَران، اور اُمَتَس کُس چھُ دھوکہٕ دِوان، جوانَن کُس چھُ دھوکہٕ دِوان، مشغوٗل کٔرِکھ یِمنٕے مسٲیلَن منٛز، حالانٛکہِ نَتہٕ اوس اَصٕل مسلہٕ چھِ زِندگی گٔژھ سَورٕنۍ، زِندگی گٔژھ بَنٕنۍ، زِندگی گٔژھ کُنہِ پٲٹھۍ اللہ تعالیٰ ہَس رٲز کَرَن واجِنۍ بَنٕنۍ، تِم مسٲیِل چھی نہٕ، کَتھ منٛز اُلجٲیِکھ؟ یِمَن دۄن ژورَن مسٲیلَن منٛز اُلجووُکھ دۄن ہَتَن ؤرۍ یَن اُمَت حظ. یہِ سورُے فساد یُس چھُ
جوان ٲسۍ دَپان نٮ۪ماز پٮ۪ٹھ بِچٲرِس سُہ دَپان گۄڈٕ دِ مےٚ یہِ مَسلہٕ حل کٔرِتھ. حالانکہِ دۄیو ہَتو ؤری برونٛٹھ اوس نہٕ یہِ مَسلَے, کانٛہہ مسجِد ٲس نہٕ تقسیٖم آمٕژ کَرنہٕ, سَمجھ آوا؟ کِہیٖنۍ اوس نہٕ, بِلکُل اَکی طرزٕ ٲسۍ سٲری نٮ۪ماز پَران, اَکی طرزٕ. مساجِد اوس نہٕ ناو کینٛہہ, ٲسۍ نہ حظ کِنہٕ اوس کُنہِ جایہِ حظ, کٲنٛسہِ اوس نہٕ ناو لیوٚکھمُت. پَتہٕ گٔے یِم اللہ تعالیٰ کٔرِنۍ, وۄنۍ چھُ بِچور کانٛہہ اَنُن جوان دوٚیمہِ دۄہ چھُس مَسلہٕ آسان کھڑا گوٚمُت, وۄنۍ مےٚ زور چھا پَرُن کِنہٕ لوٚت چھُم پَرُن, ہُہ کَرا کِنہٕ ہا بِچور سُہ کَریو نٮ۪مازِ پٮ۪ٹھ کھڑا, وۄنۍ اوس تٔمِس دوٚیِم سِٹَپ آسُن, وۄنۍ کِتھ پٲٹھۍ گژھِ خوشوٗ خوشوٗ پٲدٕ, وۄنۍ یہِ قۄران ژےٚ پوٚرُتھ اَمیُک معنا کیٛاہ چھُ, یہِ اوس سِٹَپٕے سِٹَپ وۄنۍ بِچور ترقی کَرناوُن, مگر یہِ چھُ بِچور تَنزُلٕے کُنُے گژھان حظ. یہِ کیٛاہ چیٖز چھُ, یہِ چھُنہٕ اَسہِ چیٖز سَمجھنٕے کیٚنٛہہ, سَمجھ. اَکھ جماعتٕے چھِ أتھۍ پَتہٕ لٔجمٕژ حظ, علماہَن تَنقیٖد, اکابِرَن تَنقیٖد, محدِثیٖنَن تَنقیٖد, ماننہٕ چھُنہٕ کٲنٛسہِ پَتہٕ سارنٕے چھِ تَنقیٖد. اِمام بُخاری چھا مانُن؟ بِلکُل نہٕ کِہیٖنۍ, خبر کۭتیاہ مسٲیِل اِمام بُخاری یَس خلاف حظ, سَمجھ. آو کٕہٕنۍ چھُنہٕ ماننُے, بَس ییٚتھٮ۪ن أمِس میٛانہِ مسلک مُطابِق أمۍ سُنٛد دٔلیٖل آسہِ بہٕ چھُس وَنان سُے مانُن, اور تٔتھی مانُن, باقٕے جایہِ مانَن نہٕ بہٕ کِہیٖنۍ تہِ. اِمام تیمیہ علیہ رحمہ, بہٕ کَرٕ وٕنۍ یَتھ مسلَس مُتعلِق اِمام تیمیہ سٕنٛز دٔلیٖل پیش حظ, پَتہٕ وٕچھو کوٗتاہ چھُ ماننہٕ أسۍ حظ, خبر سَمجھ آو حظ. عجیٖب, بہرحال اللہ تعالیٰ کٔرِنۍ جوان چھِ سَمجھان الحمدُاللہ, ہوش وٲلۍ جوان چھِ وۄنۍ, وۄنۍ گٔے جوانَن خبردٲری کہِ أسۍ کُکنَتھ ٲسۍ یِوان, اَتہِ اوس نہٕ اِخلاص کیٚنٛہہ, اَتہِ اوس نہٕ تقوا تہٕ پرہیزگٲری ہُنٛد درس یِوان دِنہٕ کیٚنٛہہ, اَتہِ اوس تعصُبُک درس. حضرت علامہ صفدر کاروی علیہ رحمہ کیٛاہ ووٚن تٔمۍ حظ, سُہ اوس بوٚڑ بار مُناظر گۄڈے ہُنٛد حظ, پَتہٕ کیٛاہ ووٚنُن, رجوٗع کوٚرُن سٲری کَلٲنی یِن کھُلہِ تِہِنٛز حظ, کیٛاہ چیٖز اوس, بَس مشغوٗل کٔرِو کیٚنٛہہ, پھسٲیِکھ یِم, گٔژھِو یِہنٛدِ مسجِدَن منٛز اور دوٚپُکھ یوٗ چھُ غلط تہٕ یوٗ چھُ گٔژھِتھ, یِمَن پٔتۍ کِنۍ اگر ژےٚ نٮ۪ماز یی نہٕ کیٚنٛہہ مگر پٔرِو تُہۍ تاکہِ خلجان گژھِ پٲدٕ, تاکہِ یِم کَرہوکھ بِچارٮ۪ن وساوِسَن مُبتلا, یِم تہِ گژھن کُنہِ پٲٹھۍ پریشان گژھٕنۍ حظ. یہِ کیٛاہ چیٖز چھِ حظ, سۄ چھا دیٖن؟ آ, یہِ گوٚو نبی سٕنٛدِس مِلتَس آبیٲری کَرٕنۍ, یہِ گوٚو زورَے نبی سُنٛد باغ اُجاڑُن, نبی سٕنٛدِس باغَس درٛٲتۍ لاگٕنۍ. نَتہٕ حظ أزکِس زَمانَس منٛز کۭتیاہ فساد چھِ, نَتہٕ چھِ أسۍ غٲر کَم مَتیمٕتۍ حظ, یہِ مِلت گٔژھ مِٹِنٛگ کُنہِ پٲٹھۍ, یہِ گژھِ داغدار گژھٕنۍ, یہِ گٔژھ دیٖن نِش دوٗر گژھٕنۍ, أسۍ ہیٚوے کَم پَرٕ ٲسۍ أسۍ, اللہ تعالیٰ بَچٲیِن. بہرحال گۄڈنیُک چیٖز کوٚر مےٚ عرض کہِ یُس یہِ آیت چھِ, گۄڈٕ چھُ وٕچھُن کہِ مُفسِریٖن کیٛاہ چھِ اَتھ آیتہِ مُتعلِق وَنان. معارف القرآن یُس علامہ اِدریٖس کاندلوی علیہ رحمٰن چھُ لیوٚکھمُت, تَتھ منٛز چھُ علامہ اِدریٖس علیہ رحمٰن لیکھان کہِ مُفسِریٖنَن ہُنٛد اِتفاق چھُ, جمہوٗرَن ہُنٛد اِتفاق چھُ یَتھ کَتھِ پٮ۪ٹھ, یہِ آیت چھِ نٮ۪مازِ مُتعلِق قرآن پَرنَس نٲزِل گٔمٕژ. کَتھ مُتعلِق؟ نٮ۪مازِ مُتعلِق چھِ یہِ آیت نٲزِل گٔمٕژ, یعنی ییٚمہِ ساتہٕ نٮ۪مازِ منٛز قرآن یی پَرنہٕ تَمہِ ساتہٕ روٗزِو خاموش تُہۍ, سَمجھ آو تۄہہِ حظ. کٕم چھِ وَنان یہِ؟ جمہوٗر فُقہ اور اِمام بُخاری علیہ رحمٰن سُنٛد اُستاد حضرت اِمام احمد ابن حنبل علیہ رحمٰن, المُغنی منٛز چھِ لیکھِتھ جِلد نمبر 2 صف نمبر چھُ 210, تَتھ منٛز چھِ لیکھان تِم اجمع الناس علی ان الحاز الآیت فی الصلاۃ, کہِ لُکَن مانا مُفسِریٖنَن ہُنٛد محدِثیٖنَن ہُنٛد اِتفاق چھُ یَتھ کَتھِ پٮ۪ٹھ, یہِ آیت چھِ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ, ییٚمہِ ساتہٕ نٮ۪مازِ منٛز قرآن یی پَرنہٕ تَمہِ ساتہٕ کیٛاہ روٗزِو, فَسَّمِعُوا لَهُ وَأَنصِتُوا, اَکھ روٗزِو خاموش تہٕ بیٚیہِ روٗزِو غورٕ سان بوزان. تُہۍ کیٛاہ فرمان اِمام احمد ابن حنبل, اِمام بُخاری علیہ رحمٰن سُنٛد اُستاد اوس اِمام احمد ابن حنبل علیہ رحمٰن, تِم فرماوَن کہِ لُکَن ہُنٛد اِجما چھُ, اجمع الناس علی ان حاز الآیہ, کہِ یہِ آیت چھِ گٔمٕژ نٮ۪مازِ مُتعلِق نٲزِل, سَمجھ آو تۄہہِ حظ. ییٚلہِ وۄنۍ مسلہٕ حل گوٚو کَتہِ اَسہِ, قرآن, وۄنۍ کَتھ چھُ وۄنۍ احناف چھُ کَتھ دوٗر, سَمجھ آو حدیٖث نِش دوٗر حظ. گۄڈنٮ۪تھ کیٛاہ مون اَسہِ, ژٕ وَن پَنٕنۍ ہن گۄڈنٮ۪تھ وۄنۍ, ژٕ چھُکھا قرآن مانان کِنہٕ, سَمجھ آو تۄہہِ حظ. یہِ ما چھُ حنفی مسلکُک, کُس اِمام احمد ابن حنبل ما چھُ حنفی مسلک, یہِ کیٛاہ چھُ حظ, یہِ چھُ اَکھ پانہٕ فقیہ, سَمجھ آوا. آ گوٚو یہِ چیٖز حظ, علامہ بغوی علیہ رحمٰن یُس تفسیٖر بغوی چھُ, تَتھ منٛز چھِ تِم لیکھان تفسیٖر بغویَس منٛز گۄڈنِکِس جِلدَس معالِمُ تنزیٖل چِنِس تفسیٖرَس ناو, تِم چھِ وَنان بٔڑ اَکھ جماعت ہَسا چھِ ییٚمہِ کَتھِ ہِنٛز قٲیِل, بٔڑ اَکھ جماعت چھِ, کٕہٕنٛز بٔڑ جماعت چھِ قٲیِل, مُفسِریٖنَن ہٕنٛز بٔڑ اَکھ جماعت چھِ ییٚمہِ کَتھِ ہِنٛز قٲیِل کہِ یہِ آیت ہَسا گٔے نٮ۪مازِ ہِنٛدِس سِلسِلَس منٛز نٲزِل, یعنی نٮ۪مازِ منٛز قِرات کَرنہٕ کِس سِلسِلَس منٛز گٔے یہِ نٲزِل, کہِ نٮ۪مازِ منٛز کیٛاہ کٔرِو, انصِتُوا, کیٛاہ گُزِو, خاموش گٔژھِو, فَسَّمِعُوا, بیٚیہِ بوٗزِو غورٕ سان بوٗزِو, گٔے یِم چیٖز. علامہ ابن تیمیہ علیہ رحمٰن, علامہ
سمجھ ناو آسہِ تۄہہِ بوٗزمُت بار بار سمجھ آو فیس بُکَن پٮ۪ٹھ اِنٹَرنٮ۪ٹَن پٮ۪ٹھ چھُنہٕ بار بار ناو یِوان علامہ اِبنِ تیمیہ علیہ رحمہ، حالانکہِ یہِ چھُنہٕ سَمجھ آوا، یہِ چھُ اَسلافو منٛز بَڑیو کِبار علماہو منٛز، تَمہِ ساتہٕ اوس نہٕ یہِ سَمجھ آوا یہِ تعصُبی جماعتَس نہٕ موٗجوٗد، اگر وۄنۍ کَم سے کَم ماننَس ٹھیٖک چھُ، أسۍ تہِ چھِ کُنہِ حَدَس تام خۄش کہِ زِٹھو منٛز چھِ کٲنٛسہِ البتہ مٲنِن پُل پُکُل مٲنِن وۄنۍ یہِ نہٕ کینٛہہ کہِ کیٛاہ چھُو میٖٹھا میٖٹھا ہَپ ہَپ کَڑوا کَڑوا تھوٗ تھوٗ، تہِ چھُ گژھِ نہٕ کَرُن یا مانہُن پوٗرٕ مانہُن، قۄرانہِ پاک چھُنہ فرماوُن کہِ أڑۍ ہَن مٲنِو تہٕ بیٚیہِ ہَن ترٛٲیِو یَژھان تۄہہِ، یِہُد کیٛاہ ٲسۍ کَران یہِ ہردِ فون الکلیٖم اَم مواز یہِ یۄس کَتھ تِمَن باسیٚو مُشکِل تَتھ ٲسۍ تھاوان مُفصری فرماوان، یہِ ٲسۍ نوٚٹ تھاوان پٮ۪ٹھ نَتہٕ ٲسۍ ژھٕنان ختمٕے کٔرِتھ، یہِ ٲسۍ تَتھ تَمیُک مانا بِگاڑان حظ، ہو مثلاً قۄرانہِ پاکَس منٛز چھُ اَکٕے مُصلات، کیٛاہ کٔرِو نٮ۪ماز کٔرِو قٲیِم، یہِ لٲزِمَن چھو تۄہہِ نٮ۪ماز فرض، اَسہِ گژھِ ہا نہٕ یی ترجم، کیٛاہ کٔرِو واتُ زکات، زکات دِیِو، تَتھ کیٛازِ دَپان یہِ ٲسۍ لفظٕے ٲسۍ تِمَن یی وَنان، مثلاً بہٕ چھُس اَکھ مِثال عرض کَران تۄہہِ، تِمَن ٲسۍ یی لفظ وَنان، مگر دَپان ٲسِکھ اَمیُک مانا گوٚو کہِ دِیے کانٛہہ تہٕ ٹھیٖک، نہ دِی کانٛہہ تہٕ کانٛہہ مَسلہٕ چھُنہٕ حظ سَمجھ، یہِ ٲسٕس مِٹاونٕے نَتہٕ ٲسٕس نۄٹھ تھاوان پٮ۪ٹھ، نَتہٕ کیٛاہ ٲسۍ وَنان لفظ کَران بیان، مگر مانا ٲسۍ بَدلاوان، بہرحال علامہ ابن تیمیہ علیہ رحمہ چھُ فرماوان وقت استفاضا عن السلف انها نزلت فی القراءات فی الصلاۃ، فرمُکھ اَسہِ ہسا چھُ سلفن نِش مُستفاد کوٚرمُت یہِ مسلہٕ بوٗزمُت، کیٛاہ چیٖز یہِ آیت ہسا چھِ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ، یہِ آیت چھِ یہِ کٕم فرماوان، اور وقال بعضهم والخطبہ، علامہ ابن تیمیہ فرماوان بعض چھِ وَنان خطبس مُتعلِق گٔے نٲزِل، ییٚمہِ ساتہٕ ہسا خطبہٕ یی پرنہٕ تَمہِ ساتہٕ روٗزِو خاموش، اور پتہٕ فرمو وذکر احمد ابن حنبل علیہ رحمہ، امام احمد ابن حنبل علیہ رحمہ چھُ فرماوان الاجماع علی انها نزلت فی ذالک، امام احمد فرماوان اتھ پٮ۪ٹھ چھُ اجماع، یہِ چھُ دۄشوٕنی چیٖزن مُتعلِق نٲزِل گٔمٕژ یہِ آیت، نٮ۪مازِ مُتعلِق قرات کرنس مُتعلِق تہِ نٲزِل گٔمٕژ اور خطبہٕ وِز خاموش روزنس مُتعلِق تہِ نٲزِل، یہِ کٕم فرماوان اَسہِ حظ چھُ سلفن نِش یہِ بوٗزمُت، یہِ آیت چھِ نٮ۪مازِ مُتعلِق قرات کِس سِلسِلس منٛز نٲزِل گٔمٕژ، اور بعض فرماوان خطبس مُتعلِق چھِ نٲزِل گٔمٕژ، اور امام احمد ابن حنبل علیہ رحمہ فرماوان الاجماع علی، یتھ کتھ پٮ۪ٹھ چھُ اجماع، کتھ کتھ پٮ۪ٹھ انها نزلت فی ذالک، چھُ دۄشوٕنی چیٖزن مُتعلِق نٲزِل گٔمٕژ، یہِ کُس چھُ نہ تُہۍ دِیِو جواب مےٚ تھوڑا بہت، جوان ناوا سَمجھ حظ، الحمدُاللہ دۄنٛکھٕ دِمو نہٕ أسۍ کٲنٛسی حظ، سُہ مِزاج چھُنہٕ الحمدُاللہ کینٛہہ، سٲنۍ اسلاف حظ کھوژان بِچٲرۍ پَتہٕ حظ سَمجھ آوا، تِم ٲسۍ دیٖن واتنٲیِتھ کھوژان، أسۍ چھِنہٕ تِمو منٛز کینٛہہ کہِ تنقیٖدُک نِشان بَناوُن کانٛہہ، لٮ۪کھٕ کَڑو تہٕ کَرو اور لُکَن دھوکہٕ دِمو، الحمدُاللہ سُہ اَکھ کُڑن چھِ اکابرن چھِ رٔٹمٕژ کہِ اُمت گژھِ ہا کُنہِ پٮ۪ٹھ دیٖنَس سۭتۍ صحیح پٲٹھۍ جُڑٕنۍ حظ صحیح پٲٹھۍ، اللہ تعالیٰ کٔرِن رحم، بہرحال یِمن چیٖزَن اوس نہٕ اَسہِ مِزاجی، کٔژ چیٖز گٔے یِم کٕم چھِ اسلاف اکابر امام احمد ابن حنبل علامہ بغوی علیہ رحمہ اور علامہ جلالدین سیوطی علیہ رحمہ، تِمو چھُ دۄیو سُہ تفسیٖر لیوٚکھمُت تفسیٖر جلالین، تَتھ منٛز چھُ فرماوان تفسیٖر جلالینَس منٛز تِم تہِ چھِنہٕ حنفی المسلک کینٛہہ، تِم فرماوان یہِ ہسا چھِ یہِ آیت نٮ۪مازِ مُتعلِق نٲزِل، جِلدِ اولَس منٛز چھِ یہِ آیت سورہ عرافَس منٛز اور تفسیٖر ابن کثیٖرَس منٛز تہِ چھِ لیٚکھِتھ، یہِ آیت چھِ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ، حنفی چھِنہٕ کینٛہہ سَمجھ آوا، تفسیٖر دُرِ منشوٗرَس منٛز چھُ لیٚکھِتھ یہِ آیت چھِ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ، اور علامہ ابن کثیٖر علیہ رحمہ چھُ واریاہَن صاحب صٲبَن ہُنٛد پَتہٕ ناو نقٕل کَران، تِہُنٛد اسمِ مُبارک نقٕل کَران، تِم فرماوان عبداللہ ابن مسعود، حضرت عبداللہ ابن عمر، حضرت عبداللہ ابن عباس، حضرت عبداللہ ابن مغفل اور سعید ابن المسیب، علامہ زہری اور علامہ شابی اور حسن بصری، علامہ زِہاق، تِم سٲری مُفسِریٖن تہِ یِم اقبار صاحبہٕ فرماوان یہِ آیت چھِ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ، کٕم چھِ یِم حظ، یِم چھِ صحابہ اور بیٚیہِ چھِ کیٚنٛہہ تابعیٖنو منٛز، علامہ حسن بصری اور علامہ زِہاق علیہ رحمہ اور سعید ابن المسیب سعید التابعی، یِم فرماوان علامہ ابن کثیٖر فرماوان، یِم ہسا چھِ فرماوان یہِ چھِ کَتھ مُتعلِق نٲزِل گٔمٕژ، تفسیٖر عباس منٛز تہِ چھُ یہِ آیت چھِ گٔمٕژ نٮ۪مازِ مُتعلِق نٲزِل، یِم گوٚو کٕمَن ہُنٛد حظ، یِم ٲسۍ اکابِر تہٕ اسلاف، خبر سَمجھ آو تۄہہِ، یِم چھِ پرٛٲنۍ اکابِر حظ،
مشہوٗر اَکھ اہل حدیث عالِم مولانا پیٖر زادہ شمس صٲب، تِم چھِ اَتھ آیتہِ مُتعلِق فرماوان، تِمو چھُ اَکھ تفسیٖر لیوٚکھمُت دعوت القرآن، تَتھ منٛز چھُ جِلد اَکھ چھُ صفہٕ نمبر 500 تہٕ 180، تَتھ منٛز چھُ فرماوان یُس یہِ آیت چھِ یہِ چھِ یَتھ کَتھِ کُن اِشارٕ کَران ییٚمہِ ساتہٕ قرآن یی پَرنہٕ غورٕ سان گژھِ اِنسان، یعنی حُکُم چھُ عام کِنہٕ تَتھ بوٗزِو، اور بیٚیہِ چھُ ضِمنَن یہِ حُکُم اَمہِ سۭتۍ ثٲبِت گژھان، ضِمنَن چھُ یہِ حُکُم ثٲبِت گژھان ییٚمہِ ساتہٕ ہسا اِمام صٲب نِمازِ منٛز قرآن پَرِ مُقتدِس منٛز خاموشی سان بوزان حظ، سَمجھ آوا؟ یہِ کُس چھُ حظ؟ کَم سے کَم سَمجھ آوا؟ پَنٕنٮ۪ن ہُنٛد تہِ مٲنۍ تو حظ، تہٕ احنافَن کیٛاہ کوٚروٕ؟ ہدف بَنٲیِو تُہۍ پنٛنہِ زبٲنۍ ہُنٛد، کَم سے کَم پَنُن بوٗزِو تُہۍ حظ، اللہ تعالیٰ کٔرِن رحم. احکام القرآنَس منٛز چھُ علامہ جساس علیہ رحمہ لیکھان کہِ دلت ہاذہ الآیۃ دلت الآیۃ علی النہی عن القراءۃ خلف الامام، یہِ چھُ قرآنِ پاکُک تفسیٖر احکام القرآن علامہ جساس علیہ رحمہ جلد نمبر 3 چھُ، کیٛاہ فرمان علامہ جساس؟ دلت الآیۃ، یہِ آیت چھِ یَتھ کَتھِ پٮ۪ٹھ دلالت کَران، کَتھ کَتھِ پٮ۪ٹھ؟ علی النہی عن قراءۃ خلف الامام، کہِ اِمامَس پٔتۍ کِنۍ قرات کَرٕنۍ چھِ منع، أتھۍ پٮ۪ٹھ چھِ یہِ آیت دلالت علامہ جساس احکام القرآن، سَمجھ آو تۄہہِ حظ؟ معلوٗم صٲب تہِ بارن مےٚ چھِنہٕ زیادٕ اقوال وۄنۍ نقل کَرٕنۍ کینٛہہ، یِم چھِ بٔڑۍ بار کِبارے محدثیٖن، سرخیل مُفسِرن ہٕنٛدۍ، محدثیٖن کینٛہہ مُفسِر، یِم چھِ سَمجھ آوا اِمام کٕہٕنٛدۍ مُفسِریٖنَن ہٕنٛدۍ، تِم فرماوان یہِ آیت چھِ کَتھ مُتعلِق نٲزِل گٔمٕژ؟ نٮ۪مازِ مُتعلِق نٲزِل گٔمٕژ، اَمیُک معنی گوٚو قرآنہِ پاک سُہ چھُ ثٲبِت گژھان اِمام اگر قرات کَرِ مُقتدِس کیٛاہ چھُ روزُن؟ خاموش، گوٚو مسلہٕ حل. وۄنۍ اوس اَسہِ مٔزیٖد دٔلیٖل دِنٕچ ضوٚرَتھ کِہیٖنۍ تہِ، البتہ تھوڑا بہت بوٗزِو، یُس یہِ بیٛاکھ مسلہٕ اوس، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم تِہِنٛدِس ذاتِ اقدسَس آو حُکُم کَرنہٕ، میٛانہِ محبوٗب ییٚمہِ ساتہٕ قرآنی پَرنہٕ تُہۍ تہِ روٗزِو خاموش، تَمہِ ساتہٕ کیٛاہ روٗزِو؟ لا تُحرِک بِہی لِسانَکَ لِتَعجَلَ بِہِ، حضرت خاموشی سان پَرِہَن نا نبی علیہ السلام، فرمُکھ لا تُحرِک بِہی لِسانَکَ، پَنٕنہِ مُقدس زبانہِ مہٕ دِیِو حرکت تُہۍ کینٛہہ، پَنٕنہِ زبانہِ مُقدس مہٕ دِیِو، ییٚمہِ ساتہٕ قرآن آسہِ یِوان پَرنہٕ تُہۍ چھُو خاموش تَمہِ ساتہٕ روزُن، پَنٕنۍ مُقدس زبان مہٕ ہِلٲیِو کینٛہہ، اِنا علینا جمع ہوا قرآن، حضرت أسۍ کَرو تُہٕنٛدِس قلبِ اَتھرَس اَندَر یہِ قرآنہِ پاک جمع، پَتہٕ چھِ بیٚیہِ جایہِ فتبی قرآن فعضا قرآناہو فتبی، اَمیُک تفسیٖر چھُ اِمام بُخاری علیہ رحمٰن کُن جلدِ اولَس منٛز، فنُک فتبی قرآنُک مطلب کیٛاہ گوٚو؟ فنُک فتبی قرآنُک مطلب گوٚو فسمی، کیٛاہ بوٗزِو؟ خاموش غورٕ سان بوٗزِو، اور بیٚیہِ کیٛاہ کٔرِو؟ وَ اَن سۭتۍ وۄنۍ بیٚیہِ روٗزِو خاموش، وَ اَن سۭتۍ بیٚیہِ روٗزِو تُہۍ خاموش، فتبیُک معنی چھُ اِمام بُخاری پانہٕ بیان، کانٛہہ مہ دَپہِ ہے وٕچھو حظ دوٚیِم آیت نبی ناوَنہٕ تۄہہِ، اِمام بُخاری فرن اَمیُک تفسیٖر، اَمیُک معنی گوٚو فتبی قرآنہ وستمی وَ اَن سۭتۍ، اَکھ حظ بوٗزِو غورٕ سان بیٚیہِ حظ روٗزِو خاموش تُہۍ، یہِ گوٚو وَتبی قرآنُک مطلب، اِمام بُخاری جلدی اول چھُ یہِ، کٔژ چیٖز آیہِ؟ یہِ گٔے قرآنہِ پاک، وۄنۍ بوٗزِو احادیٖث، یُس تہمت ٲس کہِ اَتٮ۪ن چھِ احناف الگ نبیَس نِش، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، مُسلِم شریٖفَس منٛز چھِ رِوایت کَمِچ؟ معلوٗم صٲب ییٚلہِ مُسلِمُک ناو آو تہٕ گوٚو گۄڈنیُک خلجانٕچ دوٗر، کُس سَمجھ آوا؟ سُہ گوٚو نہ دوٗر گۄڈنٮ۪تھ، مُسلِم شریٖفَس منٛز چھِ رِوایت جلدِ اولَس منٛز، اور ابوٗ داوٗدَس منٛز چھِ رِوایت، نَسایی منٛز چھِ رِوایت، اِبنِ ماجَس منٛز، بیٚیہِ تہِ چھِ واریاہَن کِتابَن منٛز یہِ رِوایت، حضرتِ ابوٗ موسیٰ اشعری چھِ راوی حدیٖث رضی اللہ تعالیٰ عنہ، تِم فرماوان نبی علیہ السلام فرماوان اِذا صلیتُم، ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز پٔرِو، نٮ۪ماز پَرنُک اِرادٕ کٔرِو، مانا چھَتَن تی نیران، ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز پَرنُک، فَأَقیٖمُوا صُفُوفَکُم، تُہۍ ٲسِو پَنٕنۍ صف کَران دُرُست، صف ٲسِو قٲیِم کَران تُہۍ، فَأَقیٖمُوا صُفُوفَکُم، نٮ۪ماز پَرنُک اِرادٕ کٔرِو صاف صفو، صف ٲسۍزیو قٲیِم کَران، پَتہٕ کیٛاہ کٔرِو؟ تۄہہِ منٛز گژھِ کانٛہہ اِمامت کَرناوُن، یعنی کانٛہہ کھَسہِ تۄہہِ منٛز اِمامت اِمام کَرنہِ، فَإِذَا كَبَّرَ فَكَبِّرُوا، اِمام صٲب کَرِ اللہُ اکبر، مُقتدی تہِ کیٛاہ کَرِ؟ یہِ چھُ بِلکُل مسلہٕ چھُ یاد تھاوُن، مےٚ پیوٚو اَمہِ حدیٖث سۭتۍ یاد، مُقتدِیَس چھُنہٕ یی یوت کَرُن کینٛہہ، مُقتدِیَس چھُ لٲزِمَن اللہُ اکبر اِمامَس پٔتۍ کِنۍ کَرُن، اور تیوٗتاہ زور مےٚ وَنیو اوترَے یُس میون نفسا، کَم سے کَم گژھٮ۪س پَنٕنۍ کَن، یوٗتاہ زور گژھِ مُقتدی وَنُن، زورٕ نہٕ کینٛہہ بَس، سَمجھ آو تۄہہِ حظ؟ ییٖژاہ مُقتدی چھُ لٲزِم، اگر مُقتدی خٲلی کَرِ، حالانٛکہِ یُس یہِ چیٖز چھُنہ یہِ یَتھ أسۍ وَنان چھِ رَف اُلیدعین،
یہِ چھُنہٕ فرض کینٛہہ، زیادٕ کھۄتہٕ زیادٕ احنافن نزدیٖک چھُ سُنت اول نٮ۪مازِ شروٗع نٮ۪مازِ منٛز کَرُن، اور بعض فرماوان کہِ ضروٗری چھُنہٕ کٕہٕنۍ حظ، سمجھ آو تۄہہِ حظ، یعنی اگر نہٕ کانٛہہ یی کَرِ نہ حظ یعنی اَتھو تُلہِ، تٔمِس آیی نٮ۪ماز بَس اللہُ اکبر چھُس کَرُن حظ، ییٚمِس سۭتۍ میلہِ ثواب، اس لیے کہِ نبی علیہ طریٖقے مُبارک چھُ، خبر سمجھ آوا، اس لیے یَتھ چھُنہٕ وَنان تقبیٖر تحریٖما کینٛہہ، کَتھ تقبیٖر تحریٖما مانا گوٚو اللہُ اکبر وَنُن، یہِ چھُ مُقتدیَس تہِ وَنُن تہٕ اِمامَس تہِ چھُ وَنُن یہِ، کیٛاہ فرما حضرتو مُسلم شریٖفَس منٛز، یُتھُے حظ تُہۍ اِرادٕ کٔرِو نٮ۪ماز پَرنُک، فَقیٖمو صفوٗفَکُم، صف کٔرِو قٲیِم، اور تۄہہِ منٛز گژھِ کانٛہہ اِمامت کَرنہِ، اِمام گژھن کھڑا، فیضا کبرو فیضا کبر اف کبیٖرو، اِمام ؤنِو اللہُ اکبر، تُہۍ تہِ ؤنۍزیو تقبیٖر، تُہۍ تہِ ؤنۍزیو، وۄنۍ کیٛاہ اوس اَمہِ پَتہٕ مَسلہٕ، وۄنۍ کیٛاہ چھِ کَران، فیضا وَیضا کرا، یُتھُے اِمام لاگہِ وَ انصِتو، کیٛاہ روٗزیو، خاموش روٗزیو، وَ قال وَیضا قال غیر المقدوٗب علیہم الضالین، یُتھُے وۄنۍ اِمام وَنہِ، یُتھُے سورہ فاتحہ مۄکلایہِ پٔرِتھ پَتہٕ ؤنۍزیو تُہۍ آمیٖن، پَتہٕ ؤنۍزیو جہرنا سِرنا، فِلحال چھُنہٕ اَسہِ سُہ مَسلَے، سَمجھ آو، اَتہِ چھُنہٕ بیٚیہِ جہرُک مَسلہٕ کِہیٖنۍ تہِ، سُہ چھُ بُخاری منٛز سِرُک مَسلہٕ، سَمجھ چھا تۄہہِ یِوان حظ، کیٛاہ ؤنۍزیو تُہۍ، وَیضا کرا، اِمام لاگو قِرات کَرٕنۍ، وَ انصِتو، تُہۍ روٗزیو، یہِ کَتٮ۪ن چھُ، مُسلم شریٖفَس منٛز رِوایت، صحیح رِوایت چھِ، ابوٗ داوٗدَس منٛز چھِ رِوایت، اور مُسنَد احمدَس منٛز چھِ رِوایت، یِتھَے پٲٹھۍ چھِ یہِ رِوایت اِبنِ ماجَس منٛز، نَسایہِ شریٖفَس منٛز تہِ، تُہۍ ؤنۍتو پانَے، حنفی چھےٚ نبیَس خلاف کِنہٕ نبیَس موافِق چھِ، قرآنَس موافِق تہِ، نبیَس موافِق تہِ کِنہٕ مُخالفت کٔر، سَمجھ آو تۄہہِ حظ، یہِ چھا بے جا اعتراض کِنہٕ یہِ چھُ تعصُب حظ، کِنہٕ اَتھ منٛز چھُ کانٛہہ زوٗ، سَمجھ آو، اَتھ منٛز چھا کانٛہہ حقیٖقت، یہِ اعتراف چھُ بَس تعصُب کِس بُنیادَس پٮ۪ٹھ، فِقہِ حنفیَس سۭتۍ اَکھ تعصُب، فِقہِ حنفیَس سۭتۍ اَکھ عِنات تہٕ دُشمٔنی، باقٕے چھُنہٕ کِہیٖنۍ نہٕ، کیٛاہ یہِ رِوایت اگر نہٕ تٔمۍ صاحبَن پٔرمٕژ آسہِ، بَس أسۍ چھِس گُزٲرِش کَران، یہِ چھِ رِوایت مُسلم شریٖفَس منٛز چھِ جِلدِ اولَس منٛز صف نمبر، یہِ حظ یہِ صف نمبر چھِ یہِ 172، تَتھٮ۪ن وٕچھ یہِ رِوایت، اگر نہٕ نظرِ چھے گٔمٕژ پَتہٕ دِ دوٚیِم بیان کَر، تاکہِ اللہ تعالیٰ کَرِ قبر منٛز رحم، دوٚپُکھ کہِ مےٚ ٲس غلطی گٔمٕژ، مُسلمان چھُ سُہ یُس پنٛنہِ غلطی ہُنٛد احساس گژھِ، رجوٗع کَرِ پنٛنہِ غلطی نِش، مےٚ گٔیے غلطی، مےٚ اوس باسان کہِ احناف چھُنہٕ نبیَس مانان کہِ، آز گوٚو مےٚ بِلکُل یقیٖن کہِ احناف چھُ ساروی کھۄتہٕ زیادٕ نبیَس تہِ قریٖب تہٕ خۄداے سٕنٛدِس قۄرانَس تہِ قریٖب، بہرحال اَکھ چھِ یہِ مُسلم شریٖفَس یہِ رِوایت، دوٚیِم چیٖز یُس دوٚیِم رِوایت چھِ یہِ چھِ نَسایہِ شریٖفَس منٛز تہِ، ابوٗ داوٗدَس منٛز، جِلدِ اولَس منٛز، اور بِلکُل صحیح رِوایت چھِ، محدثیٖن فرمان یہِ ہَسا چھِ علی شرطِ البُخاری و مُسلم، یعنی مُسلم اور بُخاری نِش شرطَس تحت چھِ یہِ رِوایت، حضرت ابوٗ ہُریرہ چھُ راوی حدیٖث، نبی علیہ الصلوۃ والسلام فرما انما جعل الامام لیتم به، امام آیہِ موٗجوٗب مُقرر کَرنہٕ تاکہِ تُہۍ کیٛاہ کٔرِو تٔمِس اِقتِدا کٔرِہُس، اِمام چھُ اَمی موٗجوٗب یِوان بَناونہٕ تاکہِ تُہۍ کٔرِوُس اِقتِدا، وَ اذا کبر فکبرو، مُقتدیو صاحب صٲبو، اِمام وَنہِ تقبیٖر، تُہۍ تہِ ؤنۍزیو تقبیٖر، وَ اذا قرا فانصِتو، سُہ لاگوٕ قِرات کَرٕنۍ، تُہۍ روٗزیو خاموش، وَ اذا قال غیر المقدوٗب علیہم الضالین فقولوا آمین، یُتھُے کیٛاہ ؤنِو سُہ، سَمجھ آوا، یہِ چھِ اِبنِ ماجَس منٛز رِوایت، اِزا قرال اِمامو فنسِتو، اِمام نَسایہِ أنِو بابہٕ، اِبنِ ماجہ أنِو باب گٔنِتھ کہِ اِمام ییٚمہِ ساتہٕ قِرات کَرِ مُقتدی روٗزِن، یہِ چھُ باب گوٚمُت اِمام بُخاری، یعنی عنوان نِمُت قٲیِم کٔرِتھ، پَتہٕ چھِ أتھۍ عنوانَس تحت تِم احادیٖث بیان کَران حظ، دوٚپُکھ نہ حظ محدِثَن چھُنہٕ کانٛہہ کَتھا وَتھا کٔرمٕژ، اِبنِ ماجہ کیٛاہ چھُ، یہِ اوسا مُجہِ کٕنان حظ، خبر سَمجھ چھا یِوان تۄہہِ حظ، یہِ چھُنہ محدِث، یہِ چھِ ہوٚک مُصنِف چھُ حظ، اِبنِ ماجَس چھُنہ سِیاہَس منٛز، اللہ تعالیٰ کٔرِن رحم، بہرحال علامہ بَیہقی علیہ رحمہ کِتاب القِراتَس منٛز سُہ تہِ حضرت ابوٗ ہُریرہ سٕنٛز رِوایت نقٕل کٔرمٕژ، فرمووُکھ ہر سۄ نٮ۪ماز یَتھ منٛز سورہ فاتحہ یی نہٕ پَرنہٕ کینٛہہ، ہر سۄ نٮ۪ماز سۄ نٮ۪ماز چھِ نامُکمل، سۄ نٮ۪ماز چھِ مگر یہِ کہِ سُہ آسہِ اِمامَس پٔتۍ کِنۍ، یعنی اگر اِمامَس پٔتۍ کِنۍ چھُ تیٚلہِ چھَنہٕ سۄ نامُکمل، تیٚلہِ کیٛاہ چھِ سۄ، اِللا کیٛاہ فرمووُکھ، صلات خلف الامام، سۄ نٮ۪ماز چھَنہٕ مُکمل کینٛہہ یۄس اِمامَس پٔتۍ کِنۍ آسہِ، ہر سۄ نٮ۪ماز یَتھ منٛز نہٕ سورہ فاتحہ یی پَرنہٕ، کیٛاہ فرمن ابوٗ ہُریرہ، سۄ نٮ۪ماز چھِ نامُکمل مگر یہِ کہِ سُہ آسہِ اِمامَس پٔتۍ کِنۍ، یعنی اگر اِمامَس پٔتۍ کِنۍ سورہ فاتحہ پَرنہٕ کینٛہہ تیٚلہِ کیٛاہ چھِ سۄ، تیٚلہِ چھُ مُکمل، یہِ چھِ صحیح بِلکُل رِوایت، اَمِچ اِسناد چھِ صحیح، حضرت جابر رضی اللہ تعالیٰ سٕنٛز رِوایت چھِ، تِم فرمان من کان لہو اِمامُن، یہِ پَرے پٔتمہِ لَٹہِ تہِ رِوایت، من کان لہو اِمامُن
فقراءت الامام له قراء فقراءت الامام له قراء یمس ہسا امام آس امام سنز قراءت مقتدی سنز قراءت یہ بالکل صریح حدیث یمس مقتدیس امام آس امام سنز قراءت مقتدی سنز قراءت علامہ بوسیری علیہ رحمہ تم فرماون یہ روایت بالکل سندن صحیح یہ روایت سمجھ آؤ تہ مسند ابی حنیفہ تت مجھ روایت صحیح روایت بعض فرمان علی شرط البخاری شی روایت کیا حضرت جابر فرماون ان رجلا اخ نفر آس کرا خلف نبی صلی اللہ علیہ وسلم تم ہسا لج نبی علیہ الصلوۃ والسلام پہ کن قرات کریں یعنی حضرت اس نماز پڑھنا اخ صحابی اس یا اس نبی اس پہ کن نماز پڑھ سو کیا صحابی رسول ام ہسا لج نبی اس پہ کن قرات کریں نا نماز اس نبی اس پہ کن پڑھن ام لج نبی علیہ الصلوۃ والسلام پہ کن قرات کریں ان رجلا قرا خلف نبی فی الظہر اول عصر فرمک یا ظہر نماز نہ تس یعنی سری نماز اس ام کیا لج حضرت پہ کن قرات کریں اخ شخص آس تم رکو سہ فنحان ذالکا تمس ہو کیا کر صحابین ونس نبی اس پہ کن بہ قرات کس نماز سری نماز تمس خاموش روس نبی اس پہ کن قرات کریں پت فرمان یہ صحابی فرمک نبر کن ات متعلق اس کت کر کت متعلق ہو امی کرے نبی اس پہ کن قرات نماز مز کریں اس پان کت کر فرموک حتا سمع رسول اللہ یوتان کہ یہ سن کت بوز رسول اکرم صلی اللہ علیہ وسلم اس پان مذاکر کرت بات کر ہوش نفر آکاو ام لج نبی اس پت کن قرات کریں نبی اس نماز پڑھنا صلی اللہ علیہ وسلم اور ہو آو ام لج نماز پڑھیں ات متعلق پان کت بات کریں حتی سمع رسول اللہ یہ سا بوز حضرت رسول پاک علیہ الصلاۃ والسلام فقال النبی صلی اللہ علیہ وسلم پت فرما نبی علیہ الصلاۃ والسلام او صحاب صبو من صلى خلف الامام فإن القراءة الإمام له قراءة یسو امام اس پہ کن نماز پڑھ امام سن قراءة گئی تم سن طرف کافی کت بات کت متعلق ہو ام پڑھ نبی اس پہ کن قراءة صاحب صبو لوگ پانے چھنا پتہ کت بات نبر کن کرم ہو یوں گو تو شیا پائے اک نفر آیا معلوم سو یس تعجب کمیو حدیث چھنا پانے ونان تعجب گو صاحب صبن اگر کانسیا پڑھن تیل کیا گسیا تیل ما گسیا تعجب عجیب حرکتہ کیا کر مسجد مز نبر کن پتہ تزکیہ لاگن کریں کیا ہو امی کر تعجب کم ام کیا لوگ کرن امی لگے یوں کرن تت یوں لوگن کرن یل کا عامل بلجور ول چھنا گسن کنی بچور دور دار علاقہ یت نمن پائی وایس دمن ہو خبر امس کیا گو وچھن زاسن ساری ہت پتہ دمن ہو تشو پائی تم کیا تم جا کرک تت کیا لوگن کرن اس تم لاج یعنی صاحب صبن گو تعجب حدیث چھنا ونن سمجھ آو تہ اس صاحب صبن لچ کتھ بات کری اگر کرن اسن صحابہ کرات تیل ماز کرن کلام تمن دپن آز یہ گسن کن کن سا کان کا کرن ات کا وی چھیڑ خنی کریں وی کس تذکر کرن کیا فرمان صحابی رسول اس ہسا لوگ نبر کن ات متعلق کت بات کریں حتا سمع رسول اللہ یہ بوز نسن محبوب رسول پاک علیہ الصلاۃ والسلام فقال حضرت فرمو کہ من صلی خلف الامام یس انسان امامس پت کن نماز پڑھ فإن القراءة امام لہو قرا پس بے شک انا مانا بے شک تاکید خاطر بے شک چھو امام سن قرات مقتدی سن قرات بے شک چھو یہ بالکل یہ روایت اچھن کان بالکل شکا وکا صحیح آستس مز کہ میں ادی کہ بعض فرما علی شرط اور بالکل 100% صحیح روایت چھ کس چیز گئی تر چیز سمجھا فقہا تہ اس ست مفسرین تہ امی کتھین قائل اور پان خود حضرت رسول اکرم صلی اللہ علیہ وسلم امی کتھین روایت نسائی شریف از مز فرموک سئل رسول اللہ صلی اللہ علیہ وسلم حضرت ناو سوال کرنا کیا کرنا سئل رسول اللہ صلی اللہ علیہ وسلم رسول پاک علیہ الصلوۃ والسلام ناو سوال کرنا کات متعلق افی کل صلاۃ کرا یا رسول اللہ صلی اللہ علیہ وسلم کیا ہر نماز مچھا قرات کریں اس حد اش مسئلہ چھ کیا ہر نماز مچھا قرات کریں قال نام فرمک ہاں بالکل ہر نماز مچھا قرات کریں قال رجل من الانصار اک انصاری صحابی اس دپن ہو وجبت ہادی دپن یہ گو یہ واجب تے کیا نبیو فرمو ہر نماز مچھ قرات کرانا صاحب صبن سوال کیا افی کل صلاۃ کرا حضرت کا ہر نماز مچھا قرات کیا فرمو حضرتو نام بالکل ہر نماز مچھ قرات کریں
أمِس صاحب صٲبن کَریو وۄنۍ نٔتیٖج اَکھ حظ کیٛاہ ووٚنُن وجبت حادی ہو تیٚلہِ چھو قرات کَرٕنۍ نٮ۪مازِ منٛز اور ہر نٮ۪مازِ منٛز چھو قرات کَرٕنۍ وٲجِب. حضرت نبی علیہ الصلوۃ والسلام صحابی فرمان یُس راوی ییٚمہِ حدیٖثُک چھُ فرمُکھ نبی علیہ السلام گٔے مےٚ کُن مُتوجہ فلتفت حضرتو کوٚر مےٚ کُنَتھ اِلتِفات مُتوجہ گٔے مےٚ کُنَتھ اور اس لیے کہِ ساروی صحابہٕ منٛز اوسُس بہٕ نبیَس قریٖب تَمہِ ساتہٕ اسلیے گٔے مےٚ کُن حضرت مُتوجہ فرمُکھ ما ارل امام اِذا امل قوم الا قد کفاہُم فرمُکھ میٛٲنۍ راے چھِ کیٛاہ فرمان حضرت میٛٲنۍ راے چھِ ییٚلہِ ہسا کُنہِ قومَس کانٛہہ اِمامت کَرِ ییٚلہِ کُنہِ قومَس کانٛہہ اِمام گہ قد کفاہُم تٔمۍ سٕنٛز قرات چھِ میٛانہِ طرفہٕ کٲفی. ہُم کیٛاہ وَنیو صحابِیَن کیٛاہ وَنیو ہو تیٚلے چھُ یہِ نبیو کیٛاہ فرمو صحابِیَس ما عرا فرمُس میون خیالا چھُ یہِ میٛٲنۍ رایا چھِ ییٚلہِ کُنہِ قومَس کانٛہہ اِمام آسہِ تٔمۍ سٕنٛز قرات چھِ قد کفاہُم ہٕنٛدِ خٲطرٕ کٲفی. اَمیُک معنی گوٚو یہِ حظ چھُ خٲلی مےٚ ووٚن ہر نٮ۪مازِ منٛز چھِ قرات مگر کٔمِس خٲطرٕ مُقتدِیَس نہٕ کینٛہہ مُنفَردَس خٲطرٕ سَمجھ آوا اَتھ کٔر نہٕ فوراً تردیٖد رسول پاک علیہ الصلوۃ. یہِ تہِ چھِ صحیح رِوایت بہرحال کٔژ چیٖز گٔے واریاہ چیٖز وۄنۍ بوٗزِو اَصٕل یُس بِلکُل تَمام یِمَن احادیٖثَن ہُنٛد جان چھُ اور یِتھ پٲٹھۍ اَسہِ الحمدُ بِلکُل فَرحت چھِ محسوٗس گژھان سۄ رِوایت چھِ یہِ مُسنَد احمدَس منٛز چھِ نَسایی منٛز چھِ تقریٖباً چھُ واریاہَن حدیٖثَن کِتابَن منٛز یہِ رِوایت آمٕژ نقٕل. کیٛاہ رِوایت حضرتِ رسول اکرم صلی اللہ علیہ وسلم آخری عملِ مُبارک یہِ کۭژاہ مُستند چھِ یہِ کۭژاہ بٔڑ بار دٔلیٖل چھِ پانَس اَندَر تھاوان کۄس چیٖز حضرتَن حظ کٔژ مِنَٹ رٔنۍ حظ بَسا ٲخری عمل کیٛاہ عمل چھِ حضرت نبی علیہ الصلوۃ والسلام گٔے ٲخری ایامَن منٛز بٮ۪مار تُہۍ چھُو سارنٕے معلوٗم حظ بے اِنتِہا حضرت گٔے پَتہٕ کمزور جِسمانی مُبارک اعتبار کمزوٗری آیہِ حضرتَس مُقدس ذاتَس. پَتہٕ ٲسۍ ابوٗ بکرَس فرمو کہِ تُہۍ پَرنٲیِو نٮ۪ماز فرمو أمۍ عایشہ أمی عایشہ أمِس وَن تہٕ عایشہ أمِس وَن پنٛنِس والِد صٲبَس سُہ پَرنایہِ لُکَن. حضرت عمر فاروقَس ؤنِو سُہ حظ چھُ تھوڑا نرم دِل پَہمَتھ تٔمِس گژھِ نہٕ برداش تُہٕنٛدِ جایہِ کھَسُن. فرمُس ابوٗ بکرَس وَن سُہ پَرنایہِ نٮ۪ماز لُکَن. ٲسۍ پَرناوان حضرت ابوٗ بکر صدیٖق نٮ۪ماز رضی اللہ تعالیٰ عنہ. حضرتَن آو تھوڑا بہت ہٮ۪مَت گٔے مُقدس جِسمَس منٛز پٲدٕ صاحب صٲبُن فرمُکھ مےٚ واتنٲیِو مسجِد پاکَس منٛز. ابوٗ بکر صدیٖقَن چھِ نٮ۪ماز شروٗع کٔرمٕژ رضی اللہ تعالیٰ عنہ تہِ نٮ۪ماز تِمو شروٗع کٔر نبیو فرمُت صاحب سُنٛد صاحب صٲبہٕ مےٚ واتنٲے تو مسجِد منٛز. آیہِ رِوایتَن منٛز چھُ آمُت کھورَس نہٕ ہٮ۪کَن ڈٔکھرٲیِتھ حضرت کینٛہہ یِتھَے پٲٹھۍ ٲسۍ پَکناوان حضرت سَمجھ آو أسۍ چھِ کٔشیٖرِ منٛز سُہ عجیٖب لفظ اِستعمال کَران اَوَے کَرٕ نہٕ بہٕ کینٛہہ سَمجھ آو یِتھَے پٲٹھۍ ٲسۍ پَکناوان حضرت ٹھکھ ڈٔکھرٲیِتھ ٲسۍ نہٕ ہٮ۪کان کینٛہہ. وٲتۍ حضرت نبی علیہ الصلوۃ والسلام ابوٗ بکر صدیٖقَس قریٖب بِلکُل. حضرت ابوٗ بکر صدیٖقَس گوٚو محسوٗس کہِ پٔتۍ کِنۍ چھُ رسول پاک علیہ الصلوۃ. حضرت ابوٗ بکر صدیٖق ہَٹے پانہٕ پَتھ ہَٹے. حضرت نبی علیہ الصلوۃ والسلام اوٚن مُصلاہَس پٮ۪ٹھ تشریٖف. کھڑا ٲسۍ نہٕ حضرت ہٮ۪کان گٔژھِتھ کینٛہہ نہ حظ ییٚلہِ نہٕ کھورَس ڈٔکھرٲیِتھ کھڑا کَتہِ ہیٚکن گٔژھِتھ. نبی علیہ السلام بیٖٹھ پَتھَر. کیٛاہ بیٖٹھ پَتھَر بیٖٹھ. لٲج حضرتو وۄنۍ اِمامت شروٗع کَرٕنۍ. مُسنَد احمدَس منٛز چھُ نَسایی منٛز چھِ کیٛاہ رِوایت چھِ فرمووُکھ نبی علیہ الصلوۃ والسلامُ تُہۍ چھِ تٔتی پٮ۪ٹھ قرات فقرا مِن المکانِ الذی بلغ ابوٗ بکر مِن الصورہ. تَتہِ پٮ۪ٹھ لٔج نبی علیہ الصلوۃ والسلامو قرات وۄنۍ شروٗع ییٚتہِ پٮ۪ٹھ ابوٗ بکر صدیٖقَن صوٗرت ٲس یوٚتَن ترٲومٕژ تٔمۍ. سورہ فاتحہ نہٕ کینٛہہ بلغ مِن الصورہ. ابوٗ بکر صدیٖق یوٚتَن صوٗرتَس نِش ووتمُت اوس اَتہِ پٮ۪ٹھ تُج حضرت نبی علیہ الصلوۃ والسلامٕنۍ قرات وۄنۍ شروٗع. یِم کَر گٔے شٲمِل حضرت سورہ فاتحہ. کُنہِ رِوایتہِ منٛز چھُ نبیو دۄہرو سورہ فاتحہ. سَمجھ آوا تۄہہِ حظ سَمجھ آوا تۄہہِ. اَتہِ پٮ۪ٹھ لٔج نبی علیہ السلامو شروٗع کَرٕنۍ وۄنۍ صوٗرت یوٚتانۍ ابوٗ بکر صدیٖق بلغ مِن الصورہ یوٚتانۍ ابوٗ بکر صدیٖق ٲسۍ وٲتمٕتۍ اَتی پٮ۪ٹھ فاخذ رسول اللہ اَتی پٮ۪ٹھ تُج حضرت قرات وۄنۍ شروٗع کَرٕنۍ أتۍ پٮ۪ٹھ ابوٗ بکر صدیٖق. بَس یہِ ٲس ٲخری نٮ۪ماز حضرت رسول پاک علیہ الصلوۃ والسلام. اَمہِ پَتہٕ چھَنہٕ نبیو کانٛہہ نٮ۪ماز پَرنٲومٕژ کینٛہہ. اور اِمام بُخاری فرماوان اَصٕل عمل گٔے سۄے اَصٕل اَسہِ خٲطرٕ چھِ بُنیاد سۄے عمل یۄس ٲخرَس منٛز رسول پاک علیہ الصلوۃ والسلام یعنی ٲخری عمل. اِسلیے کہِ کینٛہہ گٔے نہ گۄڈٕ منسوٗخ کینٛہہ عملہٕ کینٛہہ طٔریٖقہٕ گوٚو گۄڈٕ منسوٗخ. یعنی ہر چیٖزَس منٛز یُس ٲخری عمل چھِ نبی علیہ الصلوۃ والسلام سۄے چھِ اُمَتَس خٲطرٕ قابلِ اِتباع. یۄس ٲخری نٮ۪ماز پَرنٲو رسول پاک علیہ الصلوۃ والسلامو سۄ کیٛاہ پَرنٲوٕکھ سورہ فاتحہ. سَمجھ آو اگر سورہ فاتحہ پَرُن آسہِ ہا واجِب حضرت رسول پاک علیہ السلام نِن آز سٲری نوٚو سورہ فاتحہ قرات کٔرِتھ کَرِہا نہٕ کِنہٕ کِہیٖنۍ نہٕ. سَمجھ آو معلوٗم سپدیو
ٲخری عمل چھِ یِمَن سارنٕے وَنان کہِ لَر دِ میٲنۍ ٲخری عمل، احناف چھُنہٕ مےٚ خلاف کِہیٖنۍ تہِ، احناف چھُ مےٚ موافق حظ. پَر واریاہ چیٖز چھِ اللہ تعالیٰ کَرنہِ سارنٕے آرام. حضرت علی فرمان رضی اللہ تعالیٰ عنہ فرموُکھ، یُس ہسا اِمامَس پٔتۍ کِنۍ قرات کَرِ، من کرا خلف الامام، یُس اِمامَس پٔتۍ کِنۍ، فلا صلاۃ الہو، تٔمِس آیی نہٕ نٮ۪ماز. کٔمۍ سُنٛد فتوا؟ حضرت علی رضی اللہ تعالیٰ سُنٛد. بیٛاکھ صحابی حضرت موسیٰ ابن عقبہ رضی اللہ، تٔمۍ فرمان، یُس اِنسان اِمامَس پٔتۍ کِنۍ قرات کَرِ، مےٚ چھُ دِل یَژھان انگار بَرہَس ٲسَس منٛز بیٚیہِ مِژ بَرہَس ٲسَس منٛز. سَمجھ آو؟ مُسنَد ابن شیباہَس منٛز چھِ رِوایت، صحیح سَنٛد سان چھِ یہِ ثٲبِت. سَمجھ آو تۄہہِ؟ حضرت علی فرمان، کَرا خلف الامام فقط اخت الفطرہ، یُس ہسا اِمامَس پٔتۍ کِنۍ قرات کَرِ تٔمۍ کوٚر فطرتَس خلاف کٲم. کیٛاہ کَرَن؟ فطرتَس خلاف کٔر ییٚمۍ اِمامَس پٔتۍ کِنۍ قرات کٔر. بہرحال حضرت جابر تہِ فرمان رضی اللہ تعالیٰ عنہ، ییٚمہِ ہسا رُکوٗ لوٚگ، من ادرکر رُکوٗ، من ادرکر رُکوٗ فقط ادرکر رکا، ییٚمۍ رُکوٗ لوٚگ تٔمۍ رٔم. بِلکُل، یہِ چھِ صحیح رِوایت. واریاہ چیٖز ٲسۍ بہرحال پیش آمٕتۍ کٔرِتھ، اللہ تعالیٰ دِنۍ اَسہِ وَننہٕ بوزنہٕ کھۄتہٕ اَصٕل عمل کَرنُک توفیٖق عطا. بہرحال زیادٕ گژھِ نہٕ اِنسان یِمَن مسٲیلَن منٛز اُلجُن. ہاں، ییٖژاہ چھُ اعتماد تھاوُن الحمدُاللہ، تقریٖباً گوٚو 1000 ؤری کھۄتہٕ زیادٕ احنافَن پٮ۪ٹھ چھُ بَڑیو بَڑیو مُحدِثو، علماہو، مُفَسِرینو اعتماد. اِسلیے بہرحال وۄنۍ چھِ ییٖژٕے مےٚ گُزٲرِش، اِنسان گژھِ پَنٕنۍ نٮ۪ماز جاندار بَناونٕچ کوٗشِش کَرُن. ہُتھ مَسلَس منٛز گژھِ نہٕ اِنسان اُلجاوُن پَنُن پان زیادٕ. کٲنٛسہِ دٔلیٖل ضوٚرَتھ یِن، الحمدُاللہ دَلٲیِل چھِ. معاریٖف سُنَن پٔرِو تُہۍ حظ، علاوٕ سُنَن پٔرِو، وٕچھِو ہر مسلہٕ چھا احنافَن قرآن و سُنت سۭتۍ ثٲبِت کِنہٕ کِہیٖنۍ نہٕ حظ. اِسے زیادٕ گژھِ اِنسان پریشان گژھُن، ہر چیٖز چھُ الحمدُاللہ سُنت اور قرآن سۭتۍ ثٲبِت. بَس ییٖژاہ چھِ اَسہِ سارنٕے کوٗشِش کَرٕنۍ، پَنٕنۍ نٮ۪ماز بَناوو جاندار. سَمجھ آو؟ پَنٕنۍ نٮ۪ماز بَناوو، پَنُن تعلُق جوڑو خۄدا اللہ تعالیٰ سۭتۍ، بَس سٲنۍ نجات چھِ تٔتھۍ منٛز. لَڑایہِ جھگڑو سۭتۍ میلہِ نہٕ، اُلجَن سۭتۍ میلہِ نہٕ کٕہٕنۍ تہِ. جوان تہِ چھِ گُزٲرِش، اگر کانٛہہ وَنہِ بَس کینٛہہ پَرواے چھُنہٕ، کٲنٛسہِ عالمَس نِش گژھو، تٔتی نِمو مَسلہٕ حل، پانہٕ دِمو نہٕ جواب کٲنٛسہِ. وجہ اگر پانہٕ دِمو جواب، تیٚلہِ گژھو أسۍ کُنہِ نَتہٕ کُنہِ فِتنٕکۍ شِکار. سَمجھ آو نہ حظ؟ ییٚلہِ نہٕ قوتٕے چھُس یورٕ لَڑنٕچ حظ، اورا پَہلوان یورٕ چھُ بِچور أمِس گوٚمُت بَچہِ، سُہ کیٛاہ کَرِ تٔمِس؟ کوٚے پَٹکایَس سَمجھ آو؟ یِتھَے پٲٹھۍ أمِس آسہِ نہٕ کیٚنٛہہ بِچٲرۍ یاد کوٚرمُت گَرِ، یہِ گوٚو بِچور بغیر تیٲری. اِسلیے تٔمِس دوٚپُکھ گۄڈٕ پِرٛژھو یہِ علماہَن، کٲنٛسہِ نہٕ کٲنٛسہِ عالمَس پِرٛژھِو تُہۍ، تُہۍ وٕچھو اِنشاء اللہ اِنسان گژھِ نہٕ فِتنُک شِکار. اللہ تعالیٰ دِنۍ وَننہٕ بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق عطا. سُبحان اللہ وَبِحَمدِہِ.